تمام پننٮ۪ن مُریٖدن گژھِ آسُن ورد زیٚوِ پٮ۪ٹھ یاد۔ أتھۍ تھوٚوُکھ ناو وِردُل۔ یِمے ہتہٕ بٔدۍ شعر لیکھۍ کٔمۍ؟ بابا داوٗدِ خاکین، پیٖر سٕنٛدِس شانس منٛز، پننِس محبوب العالم سٕنٛدِس، آز چھُنہ تِہُنٛدُے عُرس مُبارک، یِہنٛدِس شانس منٛز لیکھان۔ پتہٕ ییٚلہِ مۄکلٲوٕن لیکھِتھ، دوٚپُن پیٖرس پننِس، حضرت، یتھ کٔرۍتو دستخط، یتھ کٔرۍتو نظرِ ثٲنی۔ دپان پیٖرن کوٚرُس تبسم، دوٚپنس، یتھ منٛز چھِ ژےٚ یِم یِم چیٖز لیکھمٕتۍ میٲنِس اتھ کمالس منٛز، یِم ٲسۍ نہٕ ژےٚ میانہِ زمانہٕ لیکھان یہِ کِتاب۔ برونٛٹھ کنہِ ییٖتۍ بٔڑۍ کمال، اتھ منٛز گژھِ پرٕنۍ، تتھ منٛز کٕم کٕم کمال چھِ، تۄہہِ لگہِ پانے پتہ۔ حضرت بابا داوٗد خٲکی لیکھان، کوہ ماران بِہِتھ اوس یہِ نٲدۍ ہل بارہمولہ پننٮ۪ن مُریٖدن مدد کرنہِ واتان۔ دپان، بہرِ امدادِ مریداں زود حاضر می‌شود۔ یہِ چھُ محبوب العالم سٕنٛز حالت، نبی سٕنٛز چھَنہٕ کتھے۔ دپان، بہرِ امدادِ مریداں زود حاضر می‌شود، صورتِ پاکیزہ اش ہر جا کہ مصور شدہ۔ یہِ کُس لیکھان؟ بابا۔ نہ بڑٕ ہیٚیِو ناو۔ بابا۔ آز چھِنہ سانٮ۪ن گاڑٮ۪ن گوٚمُت پرٛاے، یُتھُے أسۍ اعتقادٕچ کتھ دپان، دپان گٔے بریلی۔ بریلی گوٚو رتھ پٮ۪ٹھ ناو اَسہِ بوٗز، مگر بابا داوٗد خٲکی چھُ 550 ؤری برونٛٹھ۔ کیٛاہ لیکھان چھِ؟ دپان چھِ، میٲنِس پیٖرس چھُ یُتھ کمال، بہرِ امدادِ مریداں زود حاضر می‌شود، صورتِ پاکیزہ اش ہر جا کہ مصور شدہ۔ ییٚتھس تہِ محبوب العالم سُنٛد کٲمِل مُریٖد توجہ کرِ، شکل انہِ، خیال کرِ، تصور کرِ پننِس پیٖرٕ سُنٛد، میون پیٖر چھُ مدد کرنہٕ خٲطرٕ تٔتھۍ جایہِ حٲضِر أمِس گژھان۔ سبحان اللہ۔ أتھۍ منٛز لیکھان یہِ اعتقاد تہِ، وۄنۍ بوٗزتو وۄنۍ۔ دپان، میٲنِس پیٖرس ییٚلہِ مسلہٕ اوس یِوان، کیٛاہ اوس؟ یہِ چھُ 550 ؤری برونٛٹھ۔ یعنی اتہِ پٮ۪ٹھ چھُ نبی صٲبنہِ زمانس تام لگ بگ 1000 ؤری۔ محبوب العالم سٕنٛدِ زمانہٕ پٮ۪ٹھ چھُ تقریباً 1000 ؤری۔ تاریخ ہیٚکہِ اورٕ یورٕ پھیرٕ گٔژھِتھ، مگر تقریباً 1000 ؤری۔ مےٚ کُن چھِوا سٲری ہُشارٕے؟ مگر بابا داوٗد خاکی کیٛاہ لیکھان؟ دپان، ییٚلہِ میٲنِس پیٖرس کانٛہہ تہِ مسلہٕ اوس پٮ۪وان، یہِ اوس نہٕ کِتابہٕ ژھانڈان، یہِ اوس نہٕ لایبریرین منٛز بیٚہوان مسلہٕ ژھانڈنہِ کینٛہہ، یہِ اوس مصلیٰ بِچھاوان۔ رسول کریم اوس ژور یار ہٮ۪تھ کوہ مارانس تشریف انان۔ سبحان اللہ۔ مےٚ دوٚپمَس، میانہِ خدایا، اس در کے گدا بر دیتے ہیں۔ سبحان اللہ۔ ؤنِو، فیض کتہِ میلیو یِمن؟ نبی سٕنٛدِ دربار۔ ؤنِو لولہٕ سٲری۔ ولایت کتہِ میلے یِمن؟ شاباش، شاباش، شاباش۔ قطب کتہِ بنے یِم؟ نبی سٕنٛدِ غلٲمی منٛز۔ غوث کتہِ بنے یِم؟ نبی سٕنٛدِ غلٲمی منٛز۔ بڑِ بڑِ ؤنِو، ابدال کتہِ بنے یِم؟ بڑِ دِیِو میانیو جوانو جواب، ولایتُک یہِ مقام و مرتبہ کٕہٕنٛزِ غلٲمی منٛز میلیو؟ مجھے کہنے دو، ایمان ملا ان کے صدقے، رحمان ملا ان کے صدقے، ایمان ملا ان کے صدقے، قرآن ملا ان کے صدقے، رحمان ملا ان کے صدقے۔ وہ کیا ہے جو ہم نے پایا نہیں؟ ولایت نبی سے خیراتیا، بلکہ مجھے کہنے دو، ایمان بھی ملا تو نبی کی غلامی میں ملا ہے۔ تو یہ مجھے کہنے دو، ہمیں جو کچھ ملا نبی کے در سے ملا ہے، ہمیں جو ملا نبی کی غلامی میں ملا ہے۔ مجھے کہنے دو، اگر کوئی خدا کا محبوب بھی بن گیا، وہ بھی نبی کی غلامی کی وجہ سے بن گیا۔ کیازِ رۄب دپان، "ان کنتم تحبون اللہ فاتبعونی"، اگر تُہۍ یژھان چھِو خداے سٕنٛدۍ محبوب بنٕنۍ۔ قرآن مجید، اگر تُہۍ یژھان چھِو خداے سٕنٛدۍ، فاتبعونی، تیٚلہِ کٔمِس پتہٕ پتہٕ پٔکِو؟ خدا، نبی سٕنٛدِس دامنس سۭتۍ یِیِو، پیغمبر صٲبس سۭتۍ جُڑِو، رسول خدایس سۭتۍ بنٲیِو تعلق، ادبُک، محبتُک، عقیدتُک، فکرِ ہُنٛد، تعظیمُک تعلق، اطاعتُک رسول خدایس سۭتۍ۔ اللہ تعالیٰ دِوان وعدٕ، دپان، یحببکم اللہ، خدا بناوِ پنُن محبوب۔ محبوبیت کِس درجس پٮ۪ٹھ فٲیز گژھنہٕ خٲطرٕ چھُ گۄڈٕ شرط نبی صٲبٕنۍ غلٲمی، نبی صٲبٕنۍ اتباع، نبی پاکن ہٕنٛز اطاعت۔ اوے ونان عاشق، اس در کے گدا بھر دیتے نبی کے در کے گدا ہے، اس در کے گدا بھر دیتے ہیں شاہانِ زمانہ کی جھولی۔ سبحان اللہ۔ کامل گداگر بنے۔ تِم چھِ آز قبرن منٛز بِہِتھ بڑٮ۪ن بڑٮ۪ن شہنشاہن تہِ سردٲری چلاوان، بلکہِ تِہنٛدٮ۪ن دربارن منٛز چھِ آز تہِ بٔڑۍ بٔڑۍ بادشاہ اتھٕ گٔنڈِتھ ادب آز تہِ کران۔ تہٕ محبوب العالم کٔمۍ سُنٛد غلام؟ رسول خدا۔ تہٕ محبوب العالمس کٔمِس سۭتۍ وۄنۍ فیضان؟ کَنہِ دربار فیضان میلان؟ دربار رسول اکرم۔ حضرت سلطان آو خٲے وٕچھنہِ۔ لۄکُٹ بچہِ کھۄنہِ منٛز رسول خدا۔ لۄکُٹ بچہِ۔ دوٚپُس، حضرت، یہِ کُس حظ؟ فرمووُکھ، یِہوٚے گوٚو کٔشیٖرِ ہُنٛد شیخ حمزہ۔ رسول خداے پانہٕ فرمان، کۄچھِ منٛز نلناوان بچس گۄڈٕ یہِ۔ دوٚپُس، یہِ کُس حظ؟ فرموو، یِہوٚے گوٚو سون فرزندِ معنوی کٔشیٖرِ ہُنٛد شیخ حمزہ۔ وۄنۍ اوس یہِ بچے۔ تُہۍ چھِوا مےٚ کُن سٲری؟ وۄنۍ زانہِ ہن أمِس لُکھ۔ پتہٕ آو أکِس شخصس وننہٕ، کٔشیٖرِ منٛز چھُ شیخ حمزہ، یِہوٚے بنی پیٖر۔ یہِ آو کٔشیٖرِ منٛز ژھانڈان ژھانڈان ووت تُجر، اَتہِ وُچھُن محبوب العالم شیخ حمزہ مخدومی بچہِ مجلس منٛز بِہِتھ۔ خیال گوٚو أمِس، دوٚپُن، بہٕ چھُس بوٚڑ، یہِ کر گژھِ بوٚڑ، پتہٕ کر وۄتھِ تھوٚد، پتہٕ کر بنہِ یہِ پیٖر، پتہٕ کر مےٚ یہِ رہبری۔ دپان محبوب العالم اوس گِنٛدان یتھ مجلس منٛز۔ أمۍ کوٚڑ اتھٕ نٮ۪بر، دوٚپُن، وَلہٕ تھاو بیعت کٔرِتھ، ییٚلہِ ژےٚ پرٛارُن آسی مُشکِل، وَلہٕ تھاو بیعت أسۍ کٔرِتھ۔ یہِ چھُ بچپن حال کٔمۍ سُنٛد؟ عثمان رینا رضی اللہ عنہ، یُس أمِس باب صٲب، دَپان، اَکہِ دۄہ اوس اَسہِ اوس گَرِ لنگر چلان، محبوب العالمن ژھٕنۍ یِم سارے دیگہٕ، یہِ اوس لۄکٹُے بچہٕ، أمۍ ژھٕنۍ یِم پھِرِتھ۔ یہِ اوس تیار کٔرِتھ مہمانن خٲطرٕ، أمۍ ژھٕنۍ یِم یکدم سارے پھِرِتھ۔ مےٚ لاریو سا، ژٕ کیٛاہ دٔلیٖل گٔے؟ وجہ کیٛاہ؟ دوٚپمَس، یہِ چھُنہٕ حلال یِمن پژھٮ۪ن وَژھٮ۪ن کھیوٚن آز کینٛہہ۔ دوٚپُن، ژےٚ بچہِ، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ دوٚپمَس، یہِ چھُنہٕ حلال کینٛہہ۔ دوٚپیَس، دٔلیٖل؟ دوٚپمَس، یہِ پرٛژھِو أمِس، یُس یہِ تیٖر چھُو رچھان، ییٚمِس یہِ ذِمہٕ دٲری چھو تھٲومٕژ۔ ییٚلہِ یہِ رٔٹِتھ دوٚپُن، ژےٚ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، اوا پوٚز چھُ، یہِ چھُنہٕ بچہِ غلط وَنان کینٛہہ۔ یہِ لگیو دَب تیٖرِس، یہِ مَیاو تہٕ مےٚ دوٚپ، خبر پیٖر مےٚ ما کَرن بے عزتی، مےٚ ژھُن مٲرتھٕے تہٕ یِہوٚے اَنیٛام آز رَننہٕ خٲطرٕ یوت۔ تہٕ مگر محبوب العالم اوس بچپنے، أمِس ٲس گۄڈَے پتہ لٔجمٕژ، ایسا ہو رہا ہے۔ تۄہہِ چھا سمجھ یِوان مےٚ کُنتھ؟ مےٚ دوٚپ، اس در کے گدا بھر دیتے ہیں۔ یِمن کتہِ میلیو یہِ مقام؟ دپ دربار رسول سۭتۍ۔ کی محمد سے وفا تو نے تو ہم۔ یِمن بنہِ ہنٛگہٕ منٛگے کانٛہہ۔ مومن تہِ چھُنہٕ بنان نبی سٕنٛدِ بغٲر۔ مومن چھُ بنان تیٚلہِ، ییٚلہِ کانٛہہ رسول خدایس مانہِ۔ ولی چھُ بنان تیٚلہِ، ییٚلہِ یہِ نبی پاکس مانہِ۔ صحابی چھُ بنان تیٚلہِ، ییٚلہِ یہِ رسول خدایس مانہِ۔ اہل بیت چھُ بنان تیٚلہِ، ییٚلہِ یہِ رسول خدایس مانہِ۔ دپ مانُن کیٛاہ چھُ؟ دپ نبی۔ ؤنِو بڑِ۔ اعلیٰ حضرت صٲبُن شعر آسہِ تۄہہِ ذہنس منٛز، یہِ لگان چھُ أتی ضروٗرت۔ دپان چھُس، انہیں جانا، انہیں مانا، نہ رکھا غیر سے۔ اوے کیٛاہ چھُ لگان ضروٗرت؟ ییٚلہِ نبی مون زون، غیر سے کٹ گیا، پتہٕ کیٛاہ میلیو فٲیدٕ؟ للہ الحمد میں دنیا سے مسلمان گیا۔ الحمدللہ، بہٕ بنیوس مسلمان، مگر کمہِ سۭتۍ؟ ییٚلہِ مےٚ نبی مون تہٕ ییٚلہِ وۄنۍ اعلیٰ حضرتس یہِ راز فکرِ توٚر، اتی دِژٕن وۄنۍ باقین تہِ دعوت، دوٚپُن، آج لے ان کی پناہ، آج مدد مانگ ان سے، کل نہ مانیں گے قیامت میں اگر مان گیا۔ أزۍ رٹ دامنِ محمد رسول اللہ، أزۍ بن غلام نبی، أزۍ کر وفاداری رسول خدایس۔ اگر یژھان چھُکھ آخرت کامیابی سان گزارُن، تیٚلہِ بن وفادار ہم نبی کریمن ہُنٛد۔ اللہ اللہ، اس در کے، اس در کے گدا دیتے ہیں شاہانِ زمانہ کی جھولی، محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہوگا؟ سبحان اللہ۔ مجھے در پہ پھر بلانا، مدنی مدینے میں عشق بھی پلانا، مدنی۔ تیری جب کہ دید ہوگی، تیری جب آقا تیری جب کہ دید ہوگی، جب میری عید ہوگی، جب میری عید ہوگی، میرے خواب میں تمنا، مدنی مدینے والے میرے خواب میں تم آنا، مدنی مدینے۔ ؤنِو سٲری یا رسول اللہ، مجھے در پہ پھر بلانا، مدنی مدینے۔ یا رسول اللہ، یہ مریض مر رہا ہے۔ زندٕ نبیَس کٔرِو آلو، کیٛازِ سون عقیدٕ چھُ، سون نبی چھُ حیات۔ از تہِ پننہِ قبرِ منٛز بِہِتھ کائناتٕکۍ حالات وٕچھان، کائنات کٮ۪ن لُکن ہٕنٛدۍ آلو بوزان، کائنات کٮ۪ن لُکن ہٕنٛدۍ آلو حالات وٕچھان۔ تتھ پٮ۪ٹھ تَمہِ کُے یقیٖن چھُنہٕ اَسہِ۔ قرآن حدیث چھِ بے شمار دلائل موجود، تہٕ من جملہٕ چھُ اَسہِ اہل سنتُک عقیدٕ اعلیٰ حضرت امام احمد رضا محدث بریلوی رحمۃ اللہ علیہ دِوان، تو زندہ ہے واللہ، تو زندہ ہے واللہ، مگر میرے چشم عالم سے چھپ جانے والے۔ ژٕ حض چھُکھ زندہ یا رسول اللہ، مگر میانہِ أچھن چھُنہٕ اَتھِ یہِ نظرِ گژھان کینٛہہ، یعنی چھُپِتھ اگر ژٕ چھُکھ میانٮ۪ن چشمن نِش، باقٕے کیٛاہ چھُکھ ژٕ؟ شاباش۔ گوٚو باقٕے ییٚلہِ نبی زندٕ چھُ، وٕنکٮ۪س تہِ چھُ کائناتٕکۍ حالات وٕچھان تہِ تہٕ قبلِ وصال تہِ تہٕ بعدِ وصال تہِ۔ ؤنِو سٲری۔ قبلِ وصال، یعنی یتھ أسۍ وفات ونو، قبلِ وصال تہِ تہٕ حضورن دُنیا منٛز نیرنہٕ برونٛٹھ تہِ اوس نبی کائناتُک مشاہدٕ مدینس منٛز بِہِتھٕے کران۔ اور از چھُ نبی کریمن ہُنٛد حال وۄنۍ، وللآخرۃ خیر لک من الأولیٰ۔ وفات کرنہٕ سۭتۍ چھُ نبی صٲبنِس مقامس کمی گژھان کینٛہہ۔ پیغمبر صٲبس یُس اللہ تعالیٰ ہن مقام دیُت، وفات کرنہٕ سۭتۍ چھنہٕ تتھ، اگر نہٕ تُہۍ تھٔکمٕتۍ چھِ، جواب پیٚیہِ تۄہہِ دیُن تیٚلہِ، تاکہِ مےٚ باسہِ تُہۍ چھِو تھٔکمٕتۍ، مےٚ باسہِ تۄہہِ چھِ میٲنۍ کتھ سمجھ یِوان، تہٕ مےٚ باسہِ کہِ تُہۍ چھِو کینٛہہ جملہٕ یژھان بوزٕنۍ، کینٛہہ کلمات۔ وفات پتہٕ تہِ اوس نبی مدینس منٛز بِہِتھ کائنات کٮ۪ن لُکن ہٕنٛدۍ حالات وٕچھان، کائنات کٮ۪ن لُکن ہٕنٛدۍ حالات بوزان۔ اور یِہوٚے عقیدٕ چھُ اَسہِ، وٕنکٮ۪س تہِ چھُ نبی قبرِ اطہرس منٛز۔ کیٛازِ انبیاء کرام چھِنہٕ وفات گژھان۔ اعلیٰ دپان، انبیاء کو بھی اجل آنی ہے، فقط آنی ہے، پھر وہی زندگی جاودانی ہے۔ پیغمبرن تہِ چھُ وفات تھوڑی دیر کے لیے یِوان، مگر تِہنٛز زندگی چھِ بیٚیہِ دوبارٕ تَمہِ کھۄتہٕ بہتر زندگی بنان۔ مےٚ کرے قرآن مجیدُک یہِ آیت عرض، اللہ تعالیٰ فرمان، وللآخرۃ خیر لک من الأولیٰ۔ اے نبی، پرٛٮ۪تھ کانٛہہ یِوان وول وقت یُس چھُ، یہِ چھُ چانہِ خٲطرٕ بہتر تَمہِ وقتہٕ نِش یُس وقت پتھ کُن چانہِ خٲطرٕ گُزریو۔ وۄنۍ یہِ نبیَس دِنہٕ آو، أمِس چھا اَتھ ہُرٮ۪ر گژھان کِنہٕ کمی گژھان؟ تھوڑا بیدار، ماشاء اللہ، الحمدللہ۔ بٔڑ مجلس چھِ، آواز گژھِ بُلند یِنۍ، بیٚیہِ چھِ جوانن ہُنٛد تعداد کٲفی۔ حضوٗرن یُس مقامس چھا آیات مطابق وۄنۍ کمی گژھان کِنہٕ ہُرٮ۪ر گژھان؟ کیٛازِ رۄبن دوٚپ مطلق، وللآخرۃ خیر لک من الأولیٰ۔ خداین دوٚپُس نہٕ، یہِ چھُے ژےٚ وفاتس تام، بلکہ ہر لمحہ چھُ چٲنِس اتھ مقامس ہُرٮ۪ر، چٲنِس مرتبس ہُرٮ۪ر۔ ژےٚ یہِ بہٕ عطا چھُسے کران، یہِ چھُسے نہٕ بہٕ واپس نِوان، اتھ چھُ مےٚ زیادَے ہُرٮ۪ر گژھان۔ حضوٗرن ہُنٛد اکھ مشہوٗر حدیث فرمووُن، اللہ تعالیٰ ہن کٔر سٲرٕے کائنات مےٚ نِش پیش۔ پوٗرٕ کائنات کٔر خداین مےٚ نِش پیش۔ مےٚ وُچھ اتھ کُن، بیٚیہِ چھُس بہٕ وُچھان اتھ کُن یِتھے پٲٹھۍ، یِتھ پٲٹھۍ بہٕ منٛز اتھس چھُس نظر تراوان۔ فإني أنظر إليها كأني أنظر إلى كفي هذا۔ فرمو، کائنات آیہِ مےٚ نِش پیش کرنہٕ۔ بڑِ بڑِ کائنات آیہِ مےٚ نِش، پوٗرٕ کائنات۔ بہٕ چھُس اتھ تِتھے پٲٹھۍ لگاتار وُچھان، یِتھ پٲٹھۍ بہٕ منٛز اتھس چھُس لگاتار نظر تھٲوِتھ۔ ؤنِو وۄنۍ، یہِ نبی کریمس آوا یہِ مقام عطا کرنہٕ، وۄنۍ نی سا خدا واپس کِنہٕ اتھ کرٮ۪س ہُرٮ۪ر؟ کیٛازِ نبی کریمس چھُنہٕ کمی ہُنٛد وعدٕ، یہِ تھٲیزیو یاد، بدل کٲنٛسہِ نی خدا، مگر حضوٗرس نی نہٕ، کیٛازِ نہ بنیووٕے نبیس ہیوٗ کانٛہہ، نہ بنی نبیس ہیوٗ کانٛہہ۔ اعلیٰ حضرت یی فرماوان، دپان، تیرے خلق کو رب نے عظیم کہا، تیری خلق کو رب نے جمیل کیا، کوئی تجھ سا ہوا ہے نہ ہوگا شاہ، کوئی تجھ سا ہوا ہے نہ ہوگا شاہ، نہ اوس۔ نہ چھُ۔ شاباش، نہ اوس، نہ چھُ۔ یہِ گوٚو کوئی تجھ سا ہوا ہے نہ ہوگا شاہا، تیرے خالقِ حسن و ادا کی قسم۔ قسم چھُم تٔمۍ سُنٛد، ییٚمۍ چون حسن بنوو، چٲنۍ ادا بنٲو۔ مےٚ چھُ تٔمۍ سُنٛدُے قسم، نہ بنیو کانٛہہ، نہ چھُ کانٛہہ تہٕ نہ بنہِ کانٛہہ۔ تہٕ لہذا حضوٗرن ہٕنٛدِس مقامس چھنہٕ کمی گژھان۔ یہِ اللہ تعالیٰ نبیَس مقام و مرتبہٕ دیُت، تتھ چھُ وۄنۍ کیٛاہ گژھان دۄہ کھۄتہٕ دۄہ؟ الحمدللہ۔ کانٛہہ ما دپہِ ہے، وفات کرنہٕ سۭتۍ چھُ گوٚو نبی پاک صلی اللہ علیہ وسلم ہُنٛد مقام مرتبہٕ ختم، بلکہ امہِ وفات پتہٕ بڑیو مزید مقام، مرتبہٕ، طاقت، قدرت، یہِ کینٛژھا نبی کریمس نِش چھُ، تتھ گٔے نہٕ کمی کینٛہہ، تتھ کیٛاہ گوٚو؟ اور بیٚیہِ چھِ بٔڑ چیٖز، نبوت مۄکلے نہٕ رسول خداے سٕنٛز۔ باقٕے یِم نبی آے، تِم ییٚلہِ دُنیا درٛاے، تَمہِ پتہٕ آو بیٛاکھ نبی۔ مگر سٲنِس نبیَس چھُ یہِ اکھ شان تہِ سۭتۍ، حضوٗر اگر دُنیا منٛز بظٲہِر پردٕ تہِ کرن، مگر نبی برقرار ہے۔ امہِ پتہٕ آو نہٕ وۄنۍ کانٛہہ نبی، نہ یی صبح قیامتس تام۔ گویا قیامتس تام چھُ سون نبی نبوت کِس مقامس پٮ۪ٹھ برقرار فٲیض۔ لہذا چھُ تٔمۍ سُنٛد فیضان تہِ از تہِ برقرار۔ اکھ نقطہٕ دِمہٕ بہٕ تہٕ بہٕ پرٕ آیہِ امہِ نعتٕکۍ زٕ بند۔ جلدی منٛز سبحان اللہ محبت۔ اللہ تعالیٰ أکِس جایہِ سورہ نساءس منٛز فرماوان، اے نبی، ییٚلہِ یِم پننٮ۪ن پانن ظُلم کرن، شاباش، ییٚلہِ یِم پننٮ۪ن پانن، امہِ پتہٕ کیٛاہ ونان چھِ؟ ولو انهم اذ ظلموا جاءوک، یِم یِن تۄہہِ نِش، شاباش، یِم یِن، فاستغفروا اللہ، یِم منٛگن خدایس معٲفی، ؤنِو سٲری، یِم منٛگن خدایس، اکھ نقطہٕ تھٲیِن میٲنۍ نوجوان یاد، یہِ چھُ بڑٕ اہم۔ یِم منٛگن نبیَس نِش خدایس، وۄنۍ کیٛاہ گوٚژھ اللہ تعالیٰ دَپُن؟ واستغفرت لهم۔ ژٕ تہِ منٛگکھ یِہنٛدِ خٲطرٕ معٲفی۔ یُن کٔمِس نِش چھُ؟ یُن چھا حضوٗرس نِش؟ اللہ تعالیٰ دَپان، جاءوک، یِم یِن ژےٚ نِش۔ پتہٕ کیٛاہ کرن یِم؟ فاستغفروا اللہ، خدایس منٛگن استغفار۔ کٕم منٛگن؟ یِنہٕ وٲلۍ۔ امہِ پتہٕ کیٛاہ گوٚژھ وۄنۍ آسُن؟ ییٚلہِ وۄنۍ نبیَس نِش یِن، وۄنۍ گوٚژھ خدا وَنُن، واستغفرت لهم۔ اگر توجہ تھٲیِو، بڑٕ اہم نقطہٕ دِمہٕ بہٕ تھوڑا بیدٲری سان، کیازِ نبی سٕنٛز رحمت چھِ آز تہِ جٲری، نبی سُنٛد حیات چھُ آز تہِ جٲری، نبی سٕنٛدۍ احسانات تہٕ انعامات چھِ۔ بوٗزِو نقطہٕ، بہٕ پرٕ نعتٕکۍ زٕ بند، مگر تَمہِ برونٛٹھ تھٲیِو گۄڈٕ یہِ کتھ یاد تُہۍ۔ بہٕ وٕچھِ توجہ کٕمن چھُ مےٚ کُن۔ رۄب دپان سورہ نساءس منٛز، ییٚلہِ یِم پننٮ۪ن پانن کیٛاہ کرن؟ ظُلم۔ پتہٕ کوٚت یِن؟ جاءوک لفظ چھُ قرآنُک، یِم یِن ژےٚ نِش۔ گوٚو ژےٚ نِش یِن۔ پتہٕ ونان، یِم منٛگن وۄنۍ ژےٚ نِش یِتھ خدایس۔ ٹھیٖک، اوٚتام آوا سمجھ؟ ؤنِو وۄنۍ، ییٚلہِ وۄنۍ نبی پاکس نِش یِن، وۄنۍ چھُنہ مُخٲطِب خداے کٔمِس؟ نبیَسٕے۔ مُخٲطِب کٔمِس چھُ؟ کلام کٔمِس سۭتۍ چھُ گژھان؟ نبی پاکس سۭتۍ۔ اتہِ کیٛاہ گوٚژھ تیٚلہِ یِوان آسُن؟ تیٚلہِ ہسا کٲشِر پٲٹھۍ تھاوو یاد، عربی اگر نہٕ یاد روزِ۔ وۄنۍ منٛگکھ ژٕ یِہنٛدِ خٲطرٕ معٲفی۔ تُہنٛز عقل چھَنا وَنان یی گژھِ وۄنۍ آسُن؟ ییٚلہِ حضوٗرس نِش یِن یِم، اے نبی، ژےٚ نِش یِن، پتہٕ منٛگن یِم خدایس معٲفی، وۄنۍ گژھکھ ژٕ منٛگُن مےٚ یِہنٛدِ خٲطرٕ۔ ییٚلہِ وۄنۍ اَمہِ آیہِ گوٚژھ آسُن، تیٚلہِ گوٚژھ آسُن واستغفرت لهم۔ واستغفرت لهم۔ تا گوٚو ژٕ، تُہۍ یا رسول اللہ۔ وۄنۍ گژھکھ منٛگُن ژٕ مےٚ یِہنٛدِ خٲطرٕ، مگر قرآنس منٛز چھُنہٕ واستغفرت لهم کینٛہہ۔ بوٗزِو کیٛازِ؟ اگر اللہ تعالیٰ ہن واستغفرت انیاو، کانٛہہ تہِ ہیٚکہِ ہا سوال کٔرِتھ، یہِ اوس تِمن مخصوٗص، تِمن لوٗکن تَمہِ دۄہ، یِم نبی کریٖمس برونٛہہ کُن ٲسۍ واتان، یہِ نبی اوس یِہنٛدِ خٲطرٕ منٛگان معٲفی۔ اَوَے آو وننہٕ واستغفرت، ژٕ منٛگکھ پتہٕ یِہنٛدِ خٲطرٕ معٲفی۔ مگر بوٗزتو لفظ کیٛاہ ووٚن خۄدایَن، واستغفر لهم الرسول۔ مےٚ دوٚپ، رۄبا، آسُن گوٚژھ سانہِ عقلہِ واستغفرت، ژٕ منٛگکھ یِمن معٲفی۔ دوٚپُن، یہِ روزِ ہا محدوٗد یِہنٛدے خٲطرٕ، مگر ییٚلہِ رسوٗل مےٚ اوٚن، پیچھے والے بھی ذرا سبحان اللہ بولیے اونچی آواز سے۔ ییٚلہِ مےٚ رۄب دپان، ییٚلہِ مےٚ واستغفر لهم، واستغفر لهم الرسول۔ یِہنٛدِ خٲطرٕ منٛگہِ کُس معٲفی؟ تَلہ بڑِ ؤنِو، مےٚ باسان تھکاوٹ چھِ، سبحان اللہ ؤنِو سٲری۔ یوٚتام نہٕ دٮ۪ماغس منٛز کتھ آسہِ، توٚتام برونٛہہ پکُن چھُ یی کتھا۔ خدا دپان، ییٚلہِ یِم لُکھ پننٮ۪ن پانن پٮ۪ٹھ ظُلم کرن، گۄناہ کرن، یِم یِن ژےٚ نِش، گوٚو جاؤک۔ پتہٕ کیٛاہ کرن؟ فاستغفر اللہ، فاستغفر اللہ۔ پتہٕ منٛگن یِم ژےٚ نِش یِتھ کٔمِس معٲفی؟ بس اوٚتُے تام گوٚژھ آسُن نا۔ امہِ پتہٕ چھُ دپان، واستغفر لهم الرسول۔ وۄنۍ منٛگہِ یِہنٛدِ خٲطرٕ رسول معٲفی۔ مگر مےٚ دوٚپ، میانہِ خدایا، یہِ کیٛازِ چھُس نہٕ ونان، وۄنۍ منٛگکھ ژٕ یِہنٛدِ خٲطرٕ معٲفی؟ اگر نۄقطہٕ سمجھ چھُ یِوان، مےٚ دِیِو جواب، نوجوان، سبحان اللہ اکہِ لٹہِ۔ آسُن گوٚژھا وۄنۍ یی، وۄنۍ منٛگکھ ژٕ یِہنٛدِ خٲطرٕ، یی گوٚژھا آسُن۔ مگر وۄنۍ چھُنہٕ لیکھتھٕے ژٕ منٛگکھ معٲفی۔ اتہِ چھُ لیکھِتھ، وۄنۍ منٛگہِ رسول یِہنٛدِ خٲطرٕ معٲفی۔ مےٚ دوٚپ، میانہِ خدایا، یہِ کیٛازِ اوٚنتھس نہٕ ژٕ منٛگکھ معٲفی؟ دوٚپُن، رسول ما چھُ پننِس زمانس تانی، یہِ رسول چھُ قیامتس تام رسول، لہذا چھنہٕ أمِس یِہنٛدِ خٲطرٕ یوت معٲفی منٛگٕنۍ۔ جو جو مصطفیٰ کی بارگاہ کی طرف توجہ کرے گا اور رسول کو اپنا وسیلہ مانے گا، ہر زمانے میں رسول ان کے لیے معافیاں مانگتا رہے گا۔ ہر زمانے میں رسول موجود ہے۔ ییٚلہِ ییٚلہِ اُمتُک کانٛہہ گۄناہ گار توجہ نبیَس کُن کرِ، دپان چھُس، رسول چھُ امہِ ساتہٕ تہِ موجودٕے۔ رسول ما اوس تمے ہوت ساتہٕ؟ رسول چھُ کوٚتامتھ؟ اونچا، اونچا پیار سے سبحان اللہ۔ رسول کوٚتام؟ اوے دوٚپنس نہٕ ژٕ منٛگکھ معٲفی، دوٚپنس رسول منٛگہِ معٲفی۔ رسول تہِ چھُ یِہوے، مگر رسولس مانن وٲلۍ ما چھِ یِمے ہوت؟ رسولس مانن وٲلۍ یِن ژےٚ پتہٕ تہِ، 100 وٕہٕرۍ تہِ، 1000 وٕہٕرۍ تہِ، 2000 وٕہٕرۍ تہِ، قیامتس تام یِنہٕ وٲلۍ مانن رسولس۔ ییٚلہِ تِم رسول مانن محمد اور رسول منٛگہِ معٲفی۔ وارٕ سٔنزیو نقطس، واستغفر لهم الرسول۔ گویا رسول اوس نہٕ تمے ہوت دۄہ، رسول چھُ تمہِ پتہٕ تہِ، آز تہِ، قیامتس تام تہِ۔ اے نبی، ییٚلہِ ییٚلہِ گۄناہ گار ژےٚ کُن توجہ کرِ، یی فرمو میٲنۍ نبیَن، حیاتُک نبیَن، زندٕ نبیَن، دوٚپُن، حیاتی خیر لکم و مماتی خیر لکم۔ دوٚپُن، میون حیات تہِ تُہنٛدِ خٲطرٕ بہترٕے، میون ممات تہِ تُہنٛدِ خٲطرٕ۔ صحابہ صٲب دوٚپ، یا رسول اللہ، حیات چھُ سمجھ یِوان بہتر، مگر یہِ ممات کِتھ پٲٹھۍ چھُ بہتر یا رسول اللہ؟ اگر حیات بہتر چھُ، ممات کِتھ پٲٹھۍ چھُ بہتر؟ حیات بہتر گوٚو آسُن، ژٕ چھُکھ اَسہِ منٛز موجود، قرآن چھُ نٲزِل گژھان، اَسہِ چھِ احکامات نٲزِل گژھان، اَسہِ چھِ حلال و حرامٕکۍ احکامات نٲزِل۔ اے نبی، ییٚلہِ ژٕ پردٕ رویس کرکھ، پتہٕ کتہِ گوٚو یہِ سانہِ خٲطرٕ رحمت یا حیات؟ یہِ خٲر کتہِ گوٚو سانہِ خٲطرٕ؟ دوٚپُن، او لوگو، ییٚلہِ یہِ نبی قبرِ واتہِ، ییٚلہِ یہِ رسول قبرِ منٛز آسہِ، تُہنٛدۍ اعمال آسن مےٚ نِش یِوان پیش کرنہٕ صبحن تہٕ شامن۔ ییٚمہِ سٕنٛدۍ اعمال بہٕ خراب، ییٚمہِ سٕنٛدۍ اعمال بہٕ رٕتۍ وٕچھ، فحمدت اللہ، بہٕ کرٕ خدایس کُن شُکر۔ اور ییٚمہِ سٕنٛدۍ اعمال بہٕ خراب وٕچھ، قبر میں بیٹھ کے بھی میں اس کے لیے اللہ سے معافی مانگوں گا۔ حضرت کیا ترجمانی رٕژ کران؟ دپان، یا اللہ وہی رب ہے جس نے تجھ کو ہمتن کرم بنایا، وہی رب ہے جس نے تجھ کو ہمتن کرم بنایا، ہمیں بھیک مانگنے کو تیرا آستاں بتایا۔ کٔمۍ بنوو وۄنۍ مٲلِک؟ اوے چھِس وۄنۍ أسۍ عرضی کران، مےٚ کُن چھِوا سٲری ہُشار؟ مقام کٔمۍ دیُتُس؟ مرتبہٕ کٔمۍ دیُتُس؟ حیات کٔمۍ دیُتُس؟ زندگی کٔمۍ دیُتُس؟ اختیار کٔمۍ دیُتُس؟ مالک کٔمۍ بنوو؟ وہی رب ہے جس نے تجھ کو ہمتن کرم بنایا، ہمیں بھیک مانگنے کو تیرا۔ بھیک چھِنہٕ أسی یوت منٛگان، بھیک چھُ سانیو یِمو اولیاہو تہِ منٛگان۔ سٲنِس مخدوم سلطان کشمیرس ییٚلہِ مسلہٕ اوس پٮ۪وان، یِم ٲسۍ نہٕ کِتاب پھِران، یِم ٲسۍ رسوٗلِ خۄدایَس کُن توجہ کران۔ بابا داؤد خاکی پٔرِو، أمۍ سُنٛد خلیفہ خاص، تۄہہِ لگہِ پانے پتہ، ورد المریدین گژھِ انٕنۍ، یہِ گژھِ پرٕنۍ، یِم پٔرمٕتۍ لیکھمٕتۍ نوجوان چھِ، امیُک شرح، امیُک گژھِ پرُن۔ پیرن ییٚلہِ تعریف لیکھِ، مریدن کٔمِس؟ حضرت محبوب العالمس۔ اتھ تھووُن ناو ورد المرید، مریدینن ہُنٛد ورد۔ یعنی تمام اہندٮ۪ن مریدن گژھِ آسُن ورد، زیٚوِ پٮ۪ٹھ یاد۔ اتھ تھووُکھ ناو ورد ال، یِمے ہتہٕ بٔدۍ شعر لیکھۍ کٔمۍ؟ بابا داؤد خاکین، پیر سٕنٛدِس شانس منٛز، پننِس محبوب العالم سٕنٛدِس، آز چھُنہ تِہُنٛدُے عُرس مبارک، یِہنٛدِس شانس منٛز لیکھان۔ پتہٕ ییٚلہِ مۄکلٲوٕن لیکھِتھ، دوٚپُن پیٖرس پننِس، حضرت، یتھ کٔرۍتو دستخط، یتھ کٔرۍتو نظرِ ثٲنی۔ دپان پیٖرن کوٚرُس تبسم، دوٚپنس، یتھ منٛز چھِ ژےٚ یِم یِم چیٖز لیکھمٕتۍ میٲنِس یتھ کمالس منٛز، یِم ٲسۍ نہٕ ژےٚ میانہِ زمانہٕ لیکھٕنۍ یہِ کِتاب۔ برونٛٹھ کنہِ ییٖتۍ بٔڑۍ کمال، اتھ منٛز گژھِ پرٕنۍ، تتھ منٛز کٕم کٕم کمال چھِ، تۄہہِ لگہِ پانے پتہ۔ حضرت بابا داؤد خاکی لیکھان، کوہ ماران بِہِتھ اوس یہِ نٲدۍ ہل بارہمولہ پننٮ۪ن مُریٖدن مدد کرنہِ واتان۔ دپان، بحرِ امدادِ مریداں زود حاضر می‌شود۔ یہِ چھُ محبوب العالم سٕنٛز حالت، نبی سٕنٛز چھَنہٕ کتھے۔ دپان، بحرِ امدادِ مریداں زود حاضر می‌شود، صورتِ پاکیزہ اش ہر جا کہ مصور شدہ۔ یہِ کُس لیکھان؟ بابا۔ نہ بڑے ناو۔ بابا۔ آز چھِنہ سانٮ۪ن اَڑٮ۪ن گوٚمُت پرٛاے، یُتھُے أسۍ اعتقادٕچ کَتھ دَپان، دَپان گٔے بریلی۔ بریلی گوٚو رَتہٕ پٮ۪ٹھ ناو اَسہِ بوٗز، مگر بابا داؤد خاکی چھُ 550 ؤری برونٛٹھ۔ کیٛاہ لیکھان چھِ؟ دَپان چھِ، میٲنِس پیٖرَس چھُ یُتھ کمال، بحرِ امدادِ مریداں زود حاضر می‌شود، صورتِ پاکیزہ اش ہر جا کہ مصور شدہ۔ ییٚتھس تہِ محبوب العالم سُنٛد کٲمِل مُریٖد توجہ کرِ، شکل انہِ، خیال کرِ، تصور کرِ پننِس پیٖرٕ سُنٛد، میون پیٖر چھُ مدد کرنہٕ خٲطرٕ تٔتھۍ جایہِ حٲضِر أمِس گژھان۔ سبحان اللہ۔ أتھۍ منٛز لیکھان یہِ اعتقاد تہِ وۄنۍ، بوٗزتو وۄنۍ۔ دَپان، میٲنِس پیٖرس ییٚلہِ مسلہٕ اوس یِوان، کیٛاہ اوس؟ یہِ چھُ 550 ؤری برونٛٹھ۔ یعنی اتہِ پٮ۪ٹھ چھُ نبی صٲبنِس زمانس تام لگ بگ 1000 ؤری۔ محبوب العالم سٕنٛدِ زمانہٕ پٮ۪ٹھ چھُ تقریباً 1000 ؤری۔ تاریخ ہیٚکہِ اورٕ یورٕ پھیرٕ گٔژھِتھ، مگر تقریباً 1000 ؤری۔ مےٚ کُن چھِوا سٲری ہُشارٕے؟ مگر بابا داؤد خاکی کیٛاہ لیکھان؟ دپان، ییٚلہِ میٲنِس پیٖرس کانٛہہ تہِ مسلہٕ اوس پٮ۪وان، یہِ اوس نہٕ کِتابہٕ ژھانڈان، یہِ اوس نہٕ لایبریری منٛز بیٚہوان مسلہٕ ژھانڈنہِ کینٛہہ، یہِ اوس مصلیٰ بِچھاوان۔ تہٕ رسول کریم اوس ژور یار ہٮ۪تھ کوہ مارانس تشریف انان۔ سبحان اللہ۔ دوٚپمَس، میانہِ خدایا، اس در کے گدا در دیتے ہیں۔ سبحان اللہ۔ ؤنِو، فیض کتہِ میلیو یِمن؟ نبی سٕنٛدِ دربار۔ ؤنِو لولہٕ سٲری۔ ولایت کتہِ میلے یِمن؟ شاباش، شاباش، شاباش۔ قطب کتہِ بنے یِم؟ نبی سٕنٛدِ غلٲمی منٛز۔ غوث کتہِ بنے یِم؟ نبی سٕنٛدِ غلٲمی منٛز۔ بڑِ بڑِ ؤنِو، ابدال کتہِ بنے یِم؟ بڑِ دِیِو میانیو جوانو جواب، ولایتُک یہِ مقام و مرتبہ کٔہنٛزِ غلٲمی منٛز میلیو؟ مجھے کہنے دو، ایمان ملا ان کے صدقے، رحمان ملا ان کے صدقے، ایمان ملا ان کے صدقے، قرآن ملا ان کے صدقے، رحمان ملا ان کے صدقے۔ وہ کیا ہے جو ہم نے پایا نہیں؟ ولایت نبی سے خیراتیہ، بلکہ مجھے کہنے دو، ایمان بھی ملا تو نبی کی غلامی میں ملا ہے، تو یہ مجھے کہنے دو، ہمیں جو کچھ ملا نبی کے در سے ملا ہے، ہمیں جو ملا نبی کی غلامی میں ملا ہے۔ مجھے کہنے دو، اگر کوئی خدا کا محبوب بھی بن گیا، وہ بھی نبی کی غلامی کی وجہ سے بن گیا۔ کیازِ رۄب دپان، "ان کنتم تحبون اللہ فاتبعونی"، اگر تُہۍ یژھان چھِو خداے سٕنٛدۍ محبوب بنٕنۍ۔ قرآن مجید، اگر تُہۍ یژھان چھِو خۄداے سٕنٛدِ۔ فاتبعونی، تیٚلہِ کٔمِس پتہٕ پتہٕ پٔکِو؟ خۄدا، نبی سٕنٛدِس دامنس سۭتۍ یِیِو۔ پیغمبر صٲبس سۭتۍ جُڑِو۔ رسول خۄدایس سۭتۍ بنٲیِو تعلق۔ ادبُک، محبتُک، عقیدتُک، فکرِ ہُنٛد، تعظیمُک تعلق، اطاعتُک رسول خۄدایس سۭتۍ۔ اللہ تعالیٰ دِوان وعدٕ، دپان، یحببکم اللہ، خۄدا بناوِ پنُن محبوب۔ محبوبیت کِس درجس پٮ۪ٹھ فٲیز گژھنہٕ خٲطرٕ چھُ گۄڈٕ شرط نبی صٲبٕنۍ غۄلٲمی، نبی صٲبٕنۍ اتباع، نبی پاکن ہٕنٛز اطاعت۔ اوے ونان عاشق، اس در کے گدا بھر دیتے ہیں، جو نبی کے در کے گدا ہے، اس در کے گدا بھر دیتے ہیں۔ شاہانِ زمانہ کی جھولی۔ سبحان اللہ۔ کامل گداگر بنے۔ تِم چھِ آز قبرن منٛز بِہِتھ بڑٮ۪ن بڑٮ۪ن شہنشاہن تہِ سردٲری چلاوان، بلکہِ تِہنٛدٮ۪ن دربارن منٛز چھِ آز تہِ بٔڑۍ بٔڑۍ بادشاہ اتھٕ گٔنڈِتھ ادب آز تہِ کران۔ تہٕ محبوب العالم کٔمۍ سُنٛد غلام وۄنۍ؟ رسول خدا سُنٛد۔ محبوب العالمس کٔمِس سۭتۍ وۄنۍ فیضان؟ کنہِ دربار فیضان میلان؟ دربار رسول اکرم۔ حضرت سلطان آو خٲب وٕچھنہِ۔ لۄکُٹ بچہِ کھۄنہِ منٛز رسول خدا اوس۔ لۄکُٹ بچہِ۔ دوٚپُس، حضرت، یہِ کُس حظ؟ فرمووُکھ، یِہوٚے گوٚو کٔشیٖرِ ہُنٛد شیخ حمزہ۔ رسول خداے پانہٕ فرمان۔ کۄچھِ منٛز نلناوان بچس گۄڈٕ یُتھ۔ دوٚپُس، یہِ کُس حظ؟ فرموو، یِہوٚے گوٚو سون فرزندِ معنوی کٔشیٖرِ ہُنٛد شیخ حمزہ۔ وۄنۍ اوس یہِ بچے۔ تُہۍ چھِوا مےٚ کُن سٲری؟ وُنہِ زانہِ ہن أمِس لُکھ۔ اللہ۔ پتہٕ آو أکِس شخصس وننہٕ، کٔشیٖرِ منٛز چھُ شیخ حمزہ، یِہوٚے بنی پیٖر۔ یہِ آو کٔشیٖرِ منٛز ژھانڈان ژھانڈان ووت تُجر، اَتہِ وُچھُن محبوب العالم شیخ حمزہ مخدومی بچہِ مجلس منٛز بِہِتھ۔ خیال گوٚو أمِس، دوٚپُن، بہٕ چھُس بوٚڑ، یہِ کر گژھِ بوٚڑ، پتہٕ کر وۄتھِ تھوٚد، پتہٕ کر بنہِ یہِ پیٖر، پتہٕ کرِ مےٚ یہِ رہبری۔ دپان محبوب العالم اوس گِنٛدان یتھ نا، یتھ مجلس منٛز۔ أمۍ کوٚڑ اتھٕ نٮ۪بر، دوٚپُن، وَلہٕ تھاو بیعت کٔرِتھ، ییٚلہِ ژےٚ پرٛارُن آسہِ مُشکِل، وَلہٕ تھاو بیعت أسۍ کٔرِتھ۔ یہِ چھُ بچپنُک حال کٔمۍ سُنٛد؟ عثمان رینا رضی اللہ عنہ، یُس أمِس باب صٲب، دَپان، اَکہِ دۄہ اوس اَسہِ اوس گَرِ لنگر چلان، محبوب العالمن ژھٕنۍ یِم سارے دیگہٕ، یہِ اوس لۄکٹُے بچہٕ، أمۍ ژھٕنۍ یِم پھِرِتھ۔ یہِ اوس تیار کٔرِتھ مہمانن خٲطرٕ، أمۍ ژھٕنۍ یِم یکدم سارے پھِرِتھ۔ مےٚ لاریوس، ژےٚ کیٛاہ دٔلیٖل گٔے؟ وجہ کیٛاہ؟ دوٚپمَس، یہِ چھُنہٕ حلال یِمن پژھٮ۪ن وژھٮ۪ن کھیوٚن آز کینٛہہ۔ دوٚپُن، ژےٚ بچہِ، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ دوٚپمَس، یہِ چھُنہٕ حلال کینٛہہ۔ دوٚپمَس، دٔلیٖل؟ دوٚپمَس، یہِ پرٛژھِو أمِس، یُس یہِ تیٖر چھُو رچھان، ییٚمِس یہِ ذِمہٕ دٲری چھو تھٲومٕژ۔ ییٚلہِ یہِ رٔٹِتھ دوٚپُن، ژےٚ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، اوا پوٚز چھُ، یہِ چھُنہٕ بچہِ غلط وَنان کینٛہہ۔ یہِ لگیو دب تیٖرِس، یہِ مَیاو تہٕ مےٚ دوٚپ، خبر پیٖر مےٚ ما کَرن بے عزتی، مےٚ ژھُن مٲرتھٕے تہٕ یِہوٚے اَنیٛام آز رَننہٕ خٲطرٕ یوت۔ تہٕ مگر محبوب العالم اوس بچپنے، أمِس ٲس گۄڈَے پتہ لٔجمٕژ، ایسا ہو رہا ہے۔ تۄہہِ چھا سمجھ یِوان مےٚ کُنَتھ؟ مےٚ دوٚپ، اس در کے گدا بھر دیتے ہیں۔ یِمن کتہِ میلیو یہِ مقام؟ دپ دربار رسول سۭتۍ۔ کی محمد سے وفا تو نے تو ہم۔ یِمن بنہِ ہنٛگہٕ منٛگے کانٛہہ۔ مومن تہِ چھُنہٕ بنان نبی سٕنٛدِ بغٲر۔ مومن چھُ بنان تیٚلہِ، ییٚلہِ کانٛہہ رسول خدایس مانہِ۔ ولی چھُ بنان تیٚلہِ، ییٚلہِ یہِ نبی پاکس مانہِ۔ صحابی چھُ بنان تیٚلہِ، ییٚلہِ یہِ رسول خدایس مانہِ۔ اہل بیت چھُ بنان تیٚلہِ، ییٚلہِ یہِ رسول خدایس مانہِ۔ دپ مانُن کیٛاہ چھُ؟ دپ نبی۔ ؤنِو بڑِ۔ اعلیٰ حضرت صٲبُن شعر آسہِ تۄہہِ ذہنَس منٛز، یہِ لگان چھُ أتھی ضروٗرت۔ دَپان چھُس، انہیں جانا، انہیں مانا، نہ رکھا غیر سے۔ اوے کیٛاہ چھُ لگان ضروٗرت؟ ییٚلہِ نبی مون زون، غیر سے کٹ گیا، پتہٕ کیٛاہ میلیو فٲیدٕ؟ للہ الحمد میں دنیا سے مسلمان گیا۔ الحمدللہ، بہٕ بنیوس مسلمان، مگر کَمہِ سۭتۍ؟ ییٚلہِ مےٚ نبی مون تہٕ ییٚلہِ وۄنۍ اعلیٰ حضرتس یہِ راز فِکرِ توٚر، اَتی دِژٕن وۄنۍ باقین تہِ دعوت، دوٚپُن، آج لے ان کی پناہ، آج مدد مانگ ان سے، کل نہ مانیں گے قیامت میں اگر مان گیا۔ أزۍ رَٹ دامنِ محمد رسول اللہ، أزۍ بن غلام نبی، أزۍ کر وفاداری رسول خدایس۔ اگر یژھان چھُکھ آخرت کامیابی سان گزارُن، تیٚلہِ بن وفادار ہم نبی کریمن ہُنٛد۔ اللہ اللہ، اس در کے، اس در کے گدا دیتے ہیں، شاہانِ زمانہ کی جھولی، محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہوگا؟ سبحان اللہ۔ شاہ گیلان غوث غوث پاکس مرتبہٕ چھُنہٕ مےٚ بیان وٕنکیٚس کرُن کینٛہہ، اگر تُہۍ چھِو بوزان وِزِ وِزِ، دپان دستگیر صٲب، اگر بہٕ مردن پٮ۪ٹھ راز ترٛاوٕ سیٖنُک، یِم وۄتھن تھوٚد، یِم گژھن زِندٕ۔ یِم گژھن زِندٕ۔ ؤنِو لولہٕ۔ اگر مردن پٮ۪ٹھ بہٕ سیٖنُک راز ترٛاوٕ، ولو القیت سری فوق میت لقام بقدرتی مولا تعالی۔ اگر بہٕ سیٖنُک راز مردس پٮ۪ٹھ ترٛاوٕ، یہِ گژھِ تھوٚد ؤتھِتھ، یہِ گژھِ زِندٕ۔ یہِ کُس وَنان؟ دستگیر صٲب۔ دپان اگر بہٕ نارس پٮ۪ٹھ ترٛاوٕ، یہِ نار گژھِ ژھٮ۪تہٕ۔ دپان اگر بہٕ یِہوٚے راز پہاڑن پٮ۪ٹھ ترٛاوٕ، یِم گژھن ریزٕ ریزٕ، پھٹن یِم پہاڑ، یُس مےٚ سیٖنس منٛز راز بٔرِتھ چھُ۔ مگر مےٚ دوٚپمَس، پیٖرٕ میلیووٕے کتہِ؟ بوزان چھُوا کِنہٕ کِہیٖنۍ؟ مےٚ دوٚپمَس، پیٖرٕ، دوٚپُن، وعبد القادر المشہور اسمی وجدی صاحب العین الکمالی۔ دوٚپُن، بہٕ ہسا چھُس بس عبدالقادر جیلانی، باقٕے چھُس نہٕ بہٕ، مگر یُس مےٚ یہِ کمال، یہِ کیٛاہ چھُ؟ وجدی صاحب العین الکمالی۔ یہِ سورُے کمال چھُ مےٚ از دربارِ جدِ امجد جناب محمد۔ اگر اوٚتام وۄنۍ سمجھ آو، مےٚ دِیِو وۄنۍ جواب۔ ؤنِو، کائناتس یُس فیض میلان، یہِ کتہِ دربار میلان چھُ؟ اوے صلی اللہ علیہ وسلم، وکلا نمد ہؤلاء وہؤلاء من عطاء ربک۔ اے نبی، دِوان چھُس بہٕ، ؤنِو، ؤنِو، دِوان کُس؟ شاباش، شاباش، دِوان کُس؟ خداے۔ مگر من عطاء ربک، اے نبی، یہِ چھُ چٲنِس رۄب سٕنٛز عطا یِوان۔ دِوان کٕمن؟ دپ آسہِ۔ دپان گوٚژھ، یہِ چھُ یِمن یِہنٛدِس خداے سٕنٛز عطا۔ مگر نہ، دپان چھُس، یہِ چھُ یِمن تُہنٛدِس رۄب سٕنٛز عطا۔ مےٚ دوٚپ، رۄبا، دِوان ہے چھُ پننِس مخلوقس۔ دٔپۍ زِ، یہِ چھِ یِمن یِہنٛدِس رۄب سٕنٛز عطا۔ دوٚپُن، نہ، یہِ چھِ یِمن چٲنِس رۄب سٕنٛز عطا۔ مےٚ دوٚپ، رۄبا، تی کیٛاہ گوٚو؟ دوٚپُن، تی گوٚو، وما ارسلناک الا رحمۃ للعالمین۔ اے نبی، مےٚ بنوومکھ رحمت للعالمین۔ مےٚ دپیٛامس، خدایا، تہِ کیٛاہ گوٚو؟ دوٚپُن، بہٕ چھُس رب العالمین۔ نبی تھوٚو۔ جواب چھُنہٕ اورٕ محبت سان دِوان کینٛہہ۔ نبی بنو۔ مےٚ دپیٛامس، اگر خداے ونیکھ نبی چھُ رحمت للمسلمین، یی ہے سمجھ۔ اگر ونیکھ رحمت للمؤمنین، یہِ تہِ یی ہے سمجھ۔ اگر دپیکھ رحمت للمصلین، نماز گزارن خٲطرٕ رحمت، یہِ تہِ یی ہے سمجھ۔ مومنن رحمت، یہِ تہِ یی ہے سمجھ۔ مسلمانن، یہِ تہِ یی ہے سمجھ۔ مگر رب دپان رحمت لل، رب چھُ پانہٕ رب۔ اتھ منٛز ما آسہِ سمجھنس منٛز کانٛہہ پرابلم؟ کیازِ ربن بنٲو مخلوق سٲرٕے، پالن تہِ چھُ سُے، پالن تہِ سُے۔ مگر اے نبی، اے ربا، یہِ نبی سوٗزتھن اسہِ کُنتھ، یِمو أمِس ایمان اوٚن، تِمنٕے گوٚژھ یہِ رحمت للعالمین آسُن۔ دوٚپُن، نہ، نہ، رحمتُک چھُنہٕ تیُتُے معنی، کیازِ بنوو مےٚ رحمت للعالمین؟ مےٚ دوٚپمس، ربا، تہِ کیٛاہ مطلب؟ دوٚپُن، مےٚ چھِ کائنات پالٕنۍ، مگر پالن چھُسکھ نبی سٕنٛدِ وسیلہٕ، یا رسول۔ لولن منٛز زٕ شعر دپان، رحمتُک خلعت خداین ژےٚ وٲلُے۔ قرآن، قرآن، قرآن پٔرِو۔ رحمتُک خلعت خداین ژےٚ وٲلُے، رحمت للعالمینس وول گٔے، رحمت للعالمینس وول گٔے، والضحیٰ یہ جبین بول گئی، حسن کی درِ یتیم چھُے حقن اذنِ شفاعت دیُتمُتُے، چھُے حقن اذنِ شفاعت دیُتمُتُے، ژےٚ شفیع۔ یہِ چھُنا دِلس منٛز چھُو نا تۄہہِ یہِ؟ نبیَس پٮ۪ٹھ قۄربان گژھنُک جذبہٕ کَتھ منٛز چھُو؟ وۄنۍ کَمہِ سۭتۍ کٔرِو ظٲہِر؟ شاباش۔ تیٚلہِ کٔرِو پٔزۍ پٲٹھۍ ظٲہِر۔ اَمہِ آیہِ ییٖژاہ بٔڑ محفِل چھِ، آواز گژھِ نہٕ وَسٕنۍ۔ یِم زَن دٔچھِنۍ کھووٕرۍ تہِ آسن وٕچھان بوزان، تماشہٕ گیٖر تہِ چھِ آسان واریاہ۔ تِمن تہِ گژھِ باسُن، یِم چھِنہٕ تماشہٕ گیٖر، یِم چھِ نبی صٲبنہِ عشقٕکۍ گیٖر گٔمٕتۍ۔ تیٚلہِ ؤنِو سٲری، رحمت للعالمینس بول گٔے، رحمت للعالمینس چھُے حقن اذنِ شفاعت دیُتمُتُے، چھُے حقن اذنِ شفاعت دیُتمُتُے، تُہۍ، ژےٚ شفیع المذنبین۔ اعلیٰ حضرت کیٛاہ چھِ دَپان؟ آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر۔ کیٛازِ ییٚلہِ رسولِ خدایس مقامِ محمود یی دِنہٕ، کیٛاہ یی دِنہٕ؟ مقامِ محمود گوٚو مقامِ شفاعت۔ ییٚلہِ نبی مقامِ شفاعتس پٮ۪ٹھ کھسہِ، اولین تہِ کرن نبیَس سۭتۍ تعریف، آخرین تہِ کرن نبیَس سۭتۍ تعریف۔ اولین تہِ کرن أمۍ سٕنٛزٕے ذِکر، آخرین تہِ کرن۔ اور سنیے مبارک، ہم بھی یہیں سے رسول اللہ کا نعرہ لگاتے جائیں گے۔ ہم بھی یہیں سے رسول کا نعرہ۔ سبحان اللہ۔ باقی لگائن پتہٕ تتہِ، مگر تتیُک چلہِ نہٕ۔ سُنیَن پزِ الحمدللہ پرُن خدایس کُن۔ کیازِ بخاری مسلم حدیث چھِنہٕ وٕنکیٚس مےٚ بیان کرنُک ٹائم کینٛہہ۔ تِمن ہُنٛد خلاصہٕ چھُ یِہوٚے، آدم سٕنٛدِ پٮ۪ٹھ زمان پٮ۪ٹھ گژھن لُکھ اورٕ یورٕ سارنٕے دپنکھ، اسہِ مۄکلٲیتو ییٚمہِ پریشٲنی منٛز۔ سٲری دپن، اذهبوا إلى غيري، اذهبوا إلى غيري۔ حضرت عیسیٰ دپہِ، وۄنۍ اگر مۄکلُن چھُ، اتہِ چھو اکے ذات، سُہ گوٚو ٲخری نبی۔ ییٚلہِ پیغمبر صٲبس نِش واتن گۄناہ گار، تۄہہِ چھو پتہ حضور کیٛاہ وَنہِ؟ اور کیٛاہ کرنہِ گٔیایوٕ تُہۍ؟ أنا لها۔ یہِ تُہۍ اورٕ ٲسوٕ ژھانڈان، تمہِ خٲطرٕ چھُس بہٕ محمد رسول اللہ۔ شریف حدیث چھُ، مسلمُک حدیث چھُ۔ اوے چھِ أسۍ لول بران، بٔرِہوس، ہاں؟ یہِ چھُ اَسہِ قٕسمت، یہِ چھُ اَسہِ اللہ تعالیٰ ہن چُنمٕتۍ اَمہِ خٲطرٕ۔ اَتھ پٮ۪ٹھ ٲسۍ شُکران پران، لُکھ تۄہہِ طعنہٕ دِن، لُکھ تۄہہِ پامہٕ دِن، لُکھ تۄہہِ پھِرتُر وَنن، مگر اوے دوٚپ مےٚ، پننٮ۪ن بُزرگن ہُنٛد دامن مہٕ ترٛٲیِو۔ رسول کریم چھا آز تہِ وۄنۍ فیض دِوان؟ ٹایم بچم نہٕ کینٛہہ، پتہٕ گژھِ مٔشِتھ، محب العالم سُنٛد پیٚیَم یاد۔ کیٛاہ وَنان؟ بہٕ پَرٕ یہِ، اَمہِ منٛز پَرٕ بہٕ زٕ بند، مگر گۄڈٕ پیٚیَم یاد محب العالم بیٚیہِ۔ کیٛاہ دَپان؟ ییٚلہِ أمِس کیٛاہ اوس پٮ۪وان ضوٚرَتھ؟ مسلہٕ۔ کیٛاہ اوس پٮ۪وان؟ مسلس اوس پٮ۪وان جواب دیُن۔ پریشٲنی ٲس گژھان کُنہِ ساتہٕ۔ بابا داوود خاکی چھُ اکھ واقعہ تہِ بیان کران، دپان اکہِ دۄہ درٛاو محب العالم، یہِ اوس فقہ حنفی پران۔ کیٛاہ اوس پران؟ أسۍ چھِنا حنفی؟ أسۍ چھِ حنفی فقہ مطابق امام اعظم ابو حنیفس مانان پنُن امام۔ یعنی نماز وغیرہ، حج وج سورُے چھِ أسۍ کران رسول کریم نہِ فرمودٕ مطابق، یُس اَسہِ ہیٚچھنٲومٕتۍ چھِ، امیُک نچوڑ کٔمۍ؟ امام اعظم ابو۔ سمجھ؟ کیازِ مسائل چھِ واریاہ نبی نِش ثٲبت۔ کُنہِ ساتہٕ چھُ حضوٗرن نِش ثٲبت، حضوٗرو کوٚر رفع یدین، کُنہِ ساتہٕ کوٚرُکھ نہٕ کینٛہہ، کُنہِ ساتہٕ ثٲبت بۄن کَنہِ گٔنٛڈٕنۍ اَتھٕ، کُنہِ ساتہٕ یِتھ پٲٹھۍ، کُنہِ ساتہٕ یہِ ترٛٲیِن یَلَے نٮ۪مازِ منٛز اَتھٕ۔ یِم چھِ بے شُمار نبی کریٖمن ہٕنٛدۍ وۄتھُن بِہُن روٗدمُت۔ کیازِ سٲری لُکھ ٲسۍ نہٕ بیٚہوان لگاتار نبی صٲبس نِش۔ یِم ٲسۍ أڑۍ یِوان مُلاقاتہ کَرٮ۪کھ نیرٮ۪کھ۔ یِمو ییٚمہِ ساتہٕ یہِ نبی یِمو وٕچھاو کران، یِم ٲسۍ بٕتھِ پتہٕ یِہوٚے چیٖز بیان کران۔ حضوٗر ٲسۍ کُنہِ ساتہٕ سُہ وقتی طور کران۔ تۄہہِ چھا مےٚ کُن سمجھ یِوان؟ یۄس یہِ اکھ رِوایت چھِ، نبی کریٖمو تُل یوٚتُے تام اَتھٕ۔ مگر رٲوی چھُ لیکھان، اَمہِ دۄہ اوس نبی صٲبس سردی ٲس، حضوٗر اوس اَمہِ دۄہ ژادر ؤجمٕژ پیٚٹھۍ کِنۍ۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ کیٛاہ؟ پیٚٹھۍ کِنۍ ٲس نا ژادر؟ لہذا گوٚو حضوٗرس تھوڑا نٮ۪بر کُن اَتھٕ کَڑٕنۍ وغیرہ، یہِ گوٚو تھوڑا دُشوارٕے پہن، سردی تہِ ٲس، حضوٗرو کوٚر أتھی یِتھَے پٲٹھۍ۔ اَمہِ ساتہٕ یُس صحابی وٕچھان اوس، یہِ درٛاو، یا مُسلمان اوس کانٛہہ، یہِ درٛاو نا بیٚیِس علاقس، گامس گوٚوا، کوٚت گوٚوا، أمِس بوٗز بیٚیہِ کٲنٛسہِ، تٔمۍ ؤنۍ تٔمۍ۔ یِہوٚے کَتھ، مےٚ ہسا وٕچھ پنٛنیو أچھو حضوٗر یی کران۔ مگر پتہٕ ییٚلہِ گرمی آیہِ، اَمہِ دۄہ ما ٲس ژادر وادر، اَمہِ دۄہ تُج نبی پاکو برابر یوٚتام دستہِ پاک۔ گویا یُس یہِ اَتھٕ یوٚتُے تام تُلو، اَتھ اوس کانٛہہ خاص وقت، کانٛہہ ریٖزن، کانٛہہ وجہ۔ اَمہِ ساتہٕ ٲس اَمی ضروٗرت، مگر دٲیمی ٲس نہٕ اَمی ضروٗرت۔ پتہٕ چھِ اَوَے أسۍ ابو حنیفس قۄربان۔ ابو حنیفس نِش چھِ سۄے رِوایت، یۄس نبی صٲبن پننہِ ٲخری زندگی منٛز کٔرمٕژ۔ حنفی جماعت، ؤنِو سٲری۔ حنفی امام اعظم ابو حنیفہ دِتۍ پتہٕ تِم تِم مسائل نبی صٲبٕنۍ اَسہِ تام واتنٲیِن، یِم نبی کریٖمن ہٕنٛز ٲخری زندگی مبارکس منٛز یہِ کینٛژھا تِمو کوٚر، سُے کوٚر پتہٕ کوٹ، سُے کوٚر پتہٕ نقل کٔمۍ؟ امام اعظم ابو۔ یہِ چھُ الگ عنوان اکھ، ہوکُن دِمو نہٕ وٕنکیٚس زیادٕ توجہ کینٛہہ، مگر ییٖژٕے ہن کرٕ بہٕ عرض۔ أسۍ کیٛاہ چھِ وۄنۍ؟ حنفی۔ کیٛاہ چھِ؟ محب العالم تہِ اوس حنفی۔ ؤنِو بڑِ محبت سان۔ خبر یِمن جوانن کیٛاہ گژھان اورٕ یورٕ۔ تہٕ وٕچھ حنفی کُس اوس؟ علمدار کشمیٖر تہِ اوسُم حنفی۔ بابا داؤد خاکی تہِ اوس حنفی۔ اے خدایا، شاہ ہمدان ییٚمۍ کٔشیٖرِ مُسلمانن دیُت اسلام۔ یہِ اوس گۄڈٕ پانہٕ اورٕ شٲفی، ییٚلہِ یوٚت ووت، ییٚتہِ اوس بُلبُل شاہ صٲبن لوٗکھ مُسلمان تھوڑا بنٲومٕتۍ، مگر حنفی مذہب، وٕچھ خلوص کتھ چھِ ونان۔ دوٚپُن، بہٕ چھُس مذہبن کیٛاہ؟ مےٚ ؤنۍ شافعی حنفیس چھِ کتھ منٛز فرق؟ فقس منٛز۔ فقس منٛز، فقہ حض، فقہ، تُہۍ چھِوا سمجھان؟ اعتقادس منٛز چھنہٕ فرق۔ مثلاً أسۍ چھِ حنفی، أسۍ چھِ میٖلاد مانان، تھوٚد ؤتھِتھ سلام پران، آستانن پٮ۪ٹھ گژھان، ؤنِو سٲری۔ حیات النبی مانان، علمِ غٲب مانان، نبی ہیٚکہِ مدد کٔرِتھ، یہِ چھِ أسۍ مانان۔ تُہۍ چھِوا سٲری ہُشارٕے؟ نبی چھُ آز تہِ قبرِ منٛز زِندٕ، اُمتٕکۍ حالات وٕچھان، أسۍ چھِ حنفی، مانان چھا یہِ؟ شافعی چھِ، تِم تہِ چھِ یہِ مانان۔ لفظِ شافعی۔ یِمن حض اہل الحدیث ونان یا غیر مقلد، تِم چھِنہٕ یِہن ماننہٕ خٲطرٕ تیار۔ تِہُنٛد عنوانٕے چھُ الگ، مےٚ چھُنہٕ تِہُنٛد بحث کرُن کینٛہہ، مگر بہٕ چھُس شافعی کتھ ونان۔ یِم امام، یِتھ پٲٹھۍ أسۍ ابو حنیفہ چھِنہٕ مانان پنُن امام، یِتھے پٲٹھۍ چھِ شافعی مانان پنُن امام کٔمِس؟ امامِ۔ مگر امامس پننِس لٔگوا قربان؟ سبحان اللہ ؤنِوا اکہِ لٹہِ۔ امام شافعین دِتۍ فقہس منٛز پنُن مذہب، امام احمد بن حنبلن دیُت پنُن مذہب، امام مالکن دیُت پنُن مذہب، ابو حنیفہن دیُت۔ ریزن تھوو یاد تۄہہِ، مےٚ چھُنہٕ وۄنۍ تفصیٖلس منٛز گژھُن کینٛہہ۔ جیسے مٲلکی چھِ تھاوان اتھٕ بۄن کُن، ییٚلہِ تِم یی کَرن، تِم چھِنہٕ یی کَڑان کینٛہہ، تِم چھِ یِتھے پٲٹھۍ روزان۔ تِمن تہِ چھِ دٔلیٖل، نبی صٲبن چھِ بۄن کُن تہِ تھٲمٕتۍ اتھٕ۔ حضوٗرس نِش چھِ اکھ رِوایت یہِ تہِ۔ آیوا کتھ وۄنۍ سمجھ وۄنۍ؟ تہٕ امام شافعی دپان، ییٚلہِ مےٚ کینٛہہ مسلہٕ پیٚیہِ ہے۔ نہ، سبحان اللہ ووٚنوُے نہٕ بڑِ۔ امام شافعی، اوے دوٚپ مےٚ نا، یُتھ نہٕ یِمن بِچارٮ۪ن اڑٮ۪ن لگہِ پتہ ظٲہِر جوٚمے شافعی، یِم چھِ کران أڑۍ یی تہٕ یِمے گٔے شافعی۔ نہ، یہِ گژھِ ییٚتہِ وُترُن گۄڈٕ شافعی، ٹھیٖک چھا؟ امام شافعی رحمۃ اللہ علیہ دپان، ییٚلہِ مےٚ کینٛہہ مسلہٕ درپیش یی ہے، بہٕ اوسُس گژھان امام اعظم صٲبنہِ قبرِ نِش، اتہِ اوسُس زٕ رکعت نماز ادا کران، قبرِ نِش وٲتِتھ، امہِ پتہٕ یُس تہِ بہٕ دعا منٛگہٕ ہا، میری دعا کبھی وہاں رد نہیں ہوتی تھی۔ سبحان اللہ۔ یا رسول اللہ۔ مرحبا، مرحبا، مرحبا۔ مرحبا، مرحبا۔ مرحبا، مرحبا۔ بچہ بچہ ہے۔ بچہ بچہ ہے قربان۔ وۄنۍ آوا تھوڑا سمجھ شافعی؟ یعنی شافعی چھِنہٕ قبرِ پٮ۪ٹھ گژھنس، نیک لُکن گژھنس پٮ۪ٹھ قبر پرستی مانان۔ تھوو یاد، بلکہ تِہُنٛد امام اوس سٲنِس امام سٕنٛزِ قبرِ پٮ۪ٹھ گژھان۔ مگر یہِ ہن تہِ گژھِ لگہِ وۄنۍ ضروٗرت۔ پانہٕ کمیُک قٲیِل اوس؟ رفع یدین۔ امام شافعی، ییٚلہِ کانٛہہ شافعی بنہِ، امام صٲبس پنُن امام مانہِ، پتہٕ کرِ رفع یدین، پتہٕ چھُنہٕ اَسہِ اعتراض۔ یہِ چھُ اکھ الگ بحث، اکھ فقہی بحث، وٕنکیٚس نیرِ نہٕ اَمہِ منٛز مےٚ حٲصِل زیادٕ کِہیٖنۍ، کیٛازِ ٹایم چھُ مےٚ، اَتھ گژھِ تھوڑا ٹایم آسُن، تاکہِ بہٕ سمجھاوٕ ہا تۄہہِ۔ اگر کانٛہہ انسان مقلد بٔنِتھ کرِ رفع یدین، تیٚلہِ چھُنہٕ اَسہِ اعتراض۔ ییٚلہِ یہِ تقلید کرِ، امام سٕنٛز تقلید کرِ، اگر نہٕ کرِ، تیٚلہِ چھُ سون اعتراض۔ یِمو حدیثو سۭتۍ امام اعظم صٲبن دیُتمُت چھُ یہِ ثٲبت کٔرِتھ، رفع الیدین چھُ منسوخ، تیٚلہِ چھُ تِمن حدیثن تہِ جواب۔ تھوڑا آیوا؟ یہِ اکھ کتھ تہِ بوٗزِو وۄنۍ۔ امام صٲب رحمتہ اللہ علیہ، امام شافعی، دپان ییٚلہِ یہِ اوٚت اوس گژھان، یِم نمازِ زٕ رکعت اوس نا اتہِ پران، یہِ اوس نہٕ یِمن دۄنوٕنی رکعتن منٛز رفع یدین کرنٕے۔ باقٕے ییٚلہِ تہِ کُنہِ جایہِ پرِ ہے، کیٛازِ یہِ اوس اَمہِ کُے قٲیِل پانہٕ۔ مگر ییٚلہِ امام صٲبس نزدیٖک اوس قبرِ شریفس نِش گژھان، اتٮ۪تھ پرِ ہے زٕ رکعت، اتہِ اوس نہٕ یہِ رفع یدین کرنٕے۔ اتہِ اوس حنفی طریٖقس نماز پران۔ دوٚپُس، حضرت، تُہۍ چھِو ییٚمِکۍ کران، یہِ ترٛووا وۄنۍ؟ دوٚپنکھ، نہ، ترٛووُم نہٕ۔ بٔڑِس امامس چھُس حیا کران۔ بٔڑِس امامس چھُس، بوٚڑ امام کُس؟ امام اعظم ابو۔ ٹایم بچو نہٕ کِہیٖنۍ، وۄنۍ کیٛاہ پرو؟ ییٚتہِ چھِ منقبتُک تہِ دَپان، ییٚمہِ منٛز پٔرِو زٕ بند، ییٚمہِ منٛز زٕ بند، ییٚمہِ منٛز کوٗتاہ پرو؟ وۄنۍ چھُ اکھ رسولِ خدا کرے فرمٲیش کٔمۍ تام، سُہ تہِ روٗد بقایا تۄہہِ، جامی صٲبن تہِ روٗد، کیٛازِ ٹایم چھُنہٕ تیوٗت کینٛہہ۔ نعت چھِ اَسہِ بوزنی الحمدللہ، مگر زٕ کَتھٕ وَنہٕ بہٕ تۄہہِ، دِیٖوا اجازت مےٚ محبت سان؟ تہٕ وۄنۍ حضرت بابا داؤد خاکی کیٛاہ وَنہِ؟ حنفی۔ محبوب لال۔ تہٕ مےٚ ہسا ووٚن اصلی امیر کبیر۔ ییٚلہِ یِم یوٚت آیہِ، یِم کیٛاہ ٲسۍ؟ اے شاباش۔ مذہبن ٲسۍ یِم شافعی۔ شافعی توٚروا وۄنۍ فِکرِ؟ یعنی مولوٗد مانُن، تھوٚد ؤتھِتھ سلام مانٕنۍ، اتھ چھُنہٕ اعتراض یِوان۔ آستانس پٮ۪ٹھ گژھُن، بزرگانِ دیٖنن ہُنٛد فیض حٲصِل کرُن، اتھ چھِنہٕ یِم شرک ونان۔ تھوٚد ؤتھِتھ سلام۔ آز تہِ یِم شافعی عربس منٛز چھِ، مکہ مدینس منٛز گٔژھِو تُہۍ یا یمن گٔژھِو، جو بھی جہاں بھی جاؤ گے، آج بھی شافعی لوگ کھڑے ہو کے نبی پہ سلام پڑھتے ہیں، میلاد پڑھتے ہیں، مزارات پہ جا کے فیض حاصل کرتے ہیں۔ ساری یِم چیٖز اَسہِ اہلِ سنت حنفیَن چھِ، تِم چھِ برابر تِمن منٛز تہِ۔ تہٕ یہِ امیر کبیر کیٛاہ اوس وَنان؟ خلوصس پٮ۪ٹھ پیوٚم تِمن یاد، مےٚ چھُ خلوص کتھ گوٚو۔ اَسہِ بنٲو ڈیڈ اینڈ کی مسجد۔ کۄلہٕ بٹھٮ۪ن پٮ۪ٹھ۔ گاسہٕ چرایہِ۔ کیٛازِ بہٕ پرے نہٕ درود حضور کینٛہہ۔ مےٚ دِ الگٕے۔ اڑیو لگٲے مسجدن قۭمتھ وۄنۍ۔ مسجدن تہِ لگٲیِکھ قۭمتھ۔ اَتہِ یِیِو پنُن حصہٕ اَمہِ منٛز واپس۔ اڑیو لگٲے سیٖٹی تہِ۔ سٹے۔ سٹے۔ تُہۍ چھِو حظ ییٚتۍ؟ سیٖٹی تہِ چھُ ٹھیٖکٕے، وۄنۍ چھِنہ سیٖٹی گٔے شُرنہِ مارنہِ، تِم تہِ شُرنہِ تہِ چھِ تِم ماران۔ امام شافعی ییٚلہِ یوٚت آو، یہِ کیٛاہ اوس؟ یعنی یہِ شاہ ہمدان۔ یہِ کیٛاہ اوس؟ بُلبُل شاہ صٲبُن چھُنا ناو تۄہہِ بوٗزمُت؟ سُہ بُلبُل شاہ صٲب رحمتہ اللہ۔ توٚت چھُوا گژھان کِنہٕ کِہیٖنۍ؟ یِمن جایَن گژھن گژھُن۔ یِمنٕے سۭتۍ تھٲیِو پنُن یہِ تعلق جوڑِتھ۔ یِہوٚے چھُ بچاو یتھ اعتقادس ایٖمانس۔ یُس یِمن نِش الگ چھُنہ ہٹان، سُہ چھُ آوارٕ گژھان تھزی آب۔ تٔمِس چھِ بٔڑ مُصیٖبت یِوان، سُہ چھُ گۄڈٕ بے ادب بنان۔ یُس تہِ ییٚمہِ نِش ژھٮ۪نان چھُنہ سُنیت نِش، سُہ چھُ گۄڈٕنیتھ بے ادب بنان۔ یہ لکھ کے لے لو۔ گۄڈٕنیتھ چھُ سُہ بے ادب بنان نبیَن ہُنٛد تہِ تہٕ اولیاءن ہُنٛد تہِ۔ سید بُلبُل شاہ صٲبن اوس تھوڑا یہِ داغ بیل ترٲومٕژ۔ ییٚلہِ امام شافعی یوت آو، یہِ اوس نا مذہبن کیٛاہ؟ شافعی۔ وٕچھ خلوص کیٛاہ گوٚو۔ دوٚپُن، بہٕ آس لُکھ خۄدایَس سۭتۍ جوڑنہِ۔ حنفی مذہب تہِ چھِ أسۍ صحیح مانان۔ ییٚتہِ چھِ نٔے نٔے مُسلمان، کٔشیٖرِ ہِنٛدۍ لُکھ چھِ جُڑٲمٕتۍ بُلبُل شاہ صٲبن کتھ سۭتۍ، حنفی مذہبس۔ اگر مےٚ یِمن دوٚپ، نہ، وۄنۍ نہٕ اتھٕ ییٚتہِ تھس کینٛہہ، وۄنۍ ییٚتہِ تھس۔ نہ، ہُشار چھِو نہٕ کینٛہہ۔ یِم چھِنہٕ اولیاء ہنگہٕ منگے ڈیڑھ ڈیڑھ کی مسجد بناون وٲلۍ ولی بنان کینٛہہ۔ أمۍ کوٚر پنُن بوٚڑ بار مذہب شافعی ترک۔ دوٚپُن، کیٛازِ؟ بہٕ چھُس مقلد امام شافعی سُنٛد۔ مےٚ چھُ یہِ اجازت، بہٕ ہٮ۪کہٕ امام شافعی سُنٛد مذہب ترک کٔرِتھ۔ حنفی مذہب تہِ چھُس بہٕ صحیح مانان۔ بہٕ بناون پنُن امام ابو حنیفہ، کیونکہ اس کا مذہب بھی ہم صحیح مانتے ہیں۔ پہلے خود حنفی بنا، پھر یہاں کے لوگوں کو حنفی بنا کے مسلمان بنا دیا۔ اعلیٰ حضرت، اعلیٰ حضرت، اعلیٰ حضرت۔ اللہ تعالیٰ کٔرِن الطاف صٲبس تہِ شفا۔ وقتٕے چھَنہٕ مےٚ وُسعت، نتہٕ چھُ مےٚ أنٛدرٕ جذبہٕ بیدار گژھان۔ اعلیٰ حضرت ضروٗر پیش کرُن، مگر یِمو دیُت وۄنۍ یہِ نعرٕ، مےٚ آو یاد، کیٛازِ یِمن پھاکھ بازن ہٕنٛدۍ غلام چھِ أسۍ۔ شاہ ہمدان سٕنٛدۍ مانن وٲلۍ چھِ، حضرت امیر سٕنٛدۍ مانن وٲلۍ چھِ، محبوب العالم سٕنٛدۍ مانن وٲلۍ، حضرت سلطان سٕنٛدۍ مانن وٲلۍ، علمدار کشمیر سٕنٛدۍ مانن وٲلۍ۔ أتھۍ کٔر ترجمٲنی اعلیٰ حضرت، دوٚپُن، کیسے آقاؤں کا گدا ہوں رضا۔ جو جو ان دربار کا گدا وہ سبحان اللہ اونچی آواز سے بولے۔ دپان، کیسے آقاؤں کا گدا ہوں رضا، بول بالے میری سرکاروں کے۔ سبحان اللہ۔ حضرت محبوب العالم تہِ کیٛاہ اوس وۄنۍ؟ حنفی۔ یہِ اوس پران فقہ کمیُک؟ حنفی فقہ۔ حنفی۔ ؤنِو سا۔ أمِس گوٚو کٔمِس تام سۭتۍ مُلاقات اَتہِ سرینگر کَتہِ تانٮ۪تھ۔ أمِس اوس خٲبۍ آمُت اِشارٕ دِنہٕ، ژےٚ سوزہوے أسۍ مُرشِد۔ سید جلال الدین بخاری۔ یہِ اوس خٲبۍ أمِس اِشارٕ میلیومُت۔ یہِ اوس نہٕ وۄنۍ اِنتظارسٕے۔ اَتہِ آو ایران پٮ۪ٹھ اہلِ تشیع منٛز، اوس نا یِمن تہِ ٲسۍ تعلقات برونٛٹھ زبردست۔ تہٕ اَتہِ آو، اَتہِ گٔے کُنی شور شرابہ۔ محبوب العالمن دوٚپ، دوٚپُن، خبر یہِ ما چھُ مےٚ آمُت یُس مےٚ پیٖر وننہٕ آو، یِہوٚے ما چھُ سُہ؟ ییٚلہِ یِم اوٚت گٔے، اَتہِ میٖٹھ أمِس دیُتُکھ زبردست ریسپانڈ۔ نیران نیران دوٚپُس أمۍ، یہِ ٲسۍ زِ پران فقہ جعفریہ۔ أمۍ شخصن ووٚنُس، اَتہِ ٲسۍ زِ پران۔ شیعہ حضرات چھِ پران فقہ کیٛاہ؟ أسۍ کیٛاہ چھِ پران؟ ؤنِو حض سٲری۔ أسۍ چھِ حنفی فقہ پران۔ تِم کیٛاہ پران؟ جعفری فقہ۔ تِمن چھُ فقہ الگ اَسہِ نِش۔ بہرحال، أمۍ دیُت أمِس اِشارٕ، دوٚپنَس، یہِ ٲسۍ زِ پران فقہ جعفریہ۔ مگر محبوب العالم گوٚو پریشان، دوٚپُن، بہٕ چھُس جدی اجدادی خاندٲنی حنفی۔ بیٚیہِ از تام پوٚر تہِ پوٚرُم حنفی فقہٕے۔ تہٕ یہِ کیٛاہ آو مےٚ؟ مےٚ دَپیٛاکھ یِتھ پٲٹھۍ، یِم کیٛاہ مسلہٕ گوٚو مےٚ؟ أمِس آو جلال۔ دوٚپُن، بابا داوود خاکی پیٖر گوٚو بڑٕ جلالس منٛز۔ دوٚپُن، دروازٕ دارِ کٔرِو مسجد بنٛد۔ أمۍ ترٛٲو أنٛدرٕ کنہِ مُصلیٰ۔ دوٚپُن، توٚتام کٔرۍزیو نہٕ دروازس ٹٮ۪پھ کانٛہہ، یوٚتام نہٕ مےٚ مسلس جواب میلہِ۔ دپان بابا داوود خاکی، حضرت پیٖر گوٚو نہٕ لایبریری منٛز کِتاب پھِرنہِ کینٛہہ، مُصلیٰ ترٛاوُن، رسول خدایس کُن کوٚرُن توجہ۔ ژور یار ہٮ۪تھ آو رسول خداے کوہِ مارانس مسلس جواب پیش کرنہِ۔ نعرہ حیدری۔ ژور یار ہٮ۪تھ۔ مصطفیٰ را ہم مع الاصحاب دید بارہا، زان سبب در مذہب سنی راسخ تر شدہ است۔ اتی آیس اکہِ اکہِ سٲری یار وننہِ، حمزہ، یتھ پٮ۪ٹھ ژٕ چھُکھ یِہوٚے چھُے صحیح، یتھ پٮ۪ٹھ ژٕ چھُکھ یِہوٚے چھُے صحیح۔ ترٛیٚیِم آو، یتھ پٮ۪ٹھ ژٕ چھُکھ یِہوٚے چھُے صحیح۔ حضرت مولا علی آو، دوٚپنس، یہِ ترٛیٚیو یارو ووٚنُے، یی چھُسے بہٕ تہِ ونان۔ ییٚلہِ پتہٕ نبی پانہٕ آو، دوٚپنس، حمزہ بیٹے، یہِ ژورو یارو وصیت کرے، بہٕ تہِ چھُسے امچی وصیت کران۔ کیا بات ہے، ہاں؟ چھِ ونان، دپان چھِس، شر دلس نیرِ از بنہِ مےٚ دیٖدار، شر دلس نیرِ از مےٚ بنہِ دیٖدار، سۭتۍ ہے ژور یار وُنہِ مےٚ واتیم، سۭتۍ ہے از نبی تاجدار وُنہِ مےٚ واتیم، از نبی۔ میانہِ سلطان چھُس پریشان یی پزیا، میانہِ سلطان چھُس پریشان یی پزیا، چھُ مےٚ روٚٹمُت چون دامان یی پزیا، چھُم مےٚ روٚٹمُت چون دامان یی پزیا، چھُکھ ژٕ یاور بے کسن تہٕ غم زدن، چھُکھ ژٕ یاور بے کسن تہٕ غم زدن، اسہِ غریبن دکلایُن یی پزیا، اسہِ غریبن دکلایُن یی۔ میانہِ سلطان چھُس پریشان یی، چھُس غمن منٛز گیٖر گوٚمُت، چھے خبر چھُس غمن منٛز گیٖر گوٚمُت، چھے خبر چھُکھ مےٚ غمخوار ژیر لاگُن یی پزیا، چھُکھ مےٚ غمخوار ژیر لاگُن یی، میانہِ سلطان۔ بہرحال، وقتٕچ وسعت روٗز نہٕ وۄنۍ کِہیٖنۍ تہِ۔ اکھ زٕ منٹ نِمہٕ بہٕ تُہُنٛد جلدی منٛز۔ انشاءاللہ نمازِ ہُنٛد وقت تہِ چھُ قریب۔ أسۍ پرو پننہِ وقتہٕ انشاءاللہ نماز۔ اکھ منٹ لگان۔ کٔرِن اللہ تعالیٰ بٮ۪مارس شفا۔ یا اللہ شفا۔ خدایا کرُس شفاء کاملہ عطا۔ ییٚتھس دِژ اَسہِ انتظامیہ جامع مسجد یہِ بوٚڑ لیٹر اکھ۔ وقتُک کمی، تَمہِ چھُنہٕ زیادٕ وسعت کینٛہہ۔ البتہ 2 منٹ یا 3 منٹ لگن مےٚ محبت سان۔ اللہ تعالیٰ کٔرنو آبٲدی تۄہہِ انشاءاللہ۔ تُہۍ چھِو خدایَن نوٲزمٕتۍ۔ اللہ تعالیٰ سُنٛد شُکرانہٕ ٲسۍزیو کران، خداے سٕنٛدِ وتہِ منٛز مال دِتھ۔ یہِ چھُ بوٚڑ شُکرانہٕ انشاءاللہ رحمان۔ ایمانس تہِ روزِ حفاظت۔ یِم مسجد گژھن آباد روزٕنۍ، یِم درسگاہ گژھن آباد روزٕنۍ، تاکہ اعتقادُک یہِ بول بالا روزِ چالو انشاءاللہ رحمان۔ اللہ تعالیٰ ہٮ۪نیو بہار۔ محبوب عالمہٕ سُنٛد چھُ آز عُرس۔ تِہنٛدِ خراج عقیدت کوٚر اَسہِ ذِکر، واریاہ علماء آسہِ بوٗزمُت تۄہہِ تِہنٛدِ زبٲنۍ تہِ، مگر أسۍ کرو ٲخری خراج عقیدت تِہُنٛد پیش۔ مسجد شریف چھِ دپان یِمن دوٚیِم پور کرُن جامع مسجد، یہِ چھُ واریاہ ضروٗری۔ لہذا محبوب عالمہٕ سٕنٛدِس ناوس پٮ۪ٹھ چھِ مےٚ ییٚمہِ محفِل منٛز 13 نفر۔ أسۍ چھِ 13 مناوان زیادٕ محبوب عالمہٕ سُنٛد، 23 تہِ چھِ مناوان، مگر ٹایم چھُنہٕ زیادٕ کینٛہہ۔ 13 نفر یِمن بہٕ گُزٲرِش کرٕ، محبوب عالمس کرو آز خراج عقیدت پیش۔ أسۍ چھِ تہرِ بٲگراوان، أسۍ چھِ تریشہِ بٲگراوان، أسۍ چھِ باقٕے چیٖز کران، ختم پران، مگر آز کرو أسۍ مختصر اکھ ژھوٚٹ موٚٹ رقم محبوب عالمہٕ سٕنٛدِ ایٖصالِ ثواب خٲطرٕ مسجد شریفس حوالہٕ، تاکہ اسہِ روزِ تِمن لُکن منٛز ناو درج یِم محبوب عالمہٕ سٕنٛدٮ۪ن مُریٖدن تہٕ مُحِبن منٛز شٲمِل چھِ۔ حضوٗرو فرموو خوشخبری، یُس ییٚمِس سۭتۍ دُنیاہس منٛز محبت کرِ، اللہ تعالیٰ تُلٮ۪س قیامتٕکہِ دۄہ تٔمۍ سٕے سۭتۍ۔ یہِ چھُ بُخٲری حدیث۔ لہذا محبتٕچ اکھ پہچان چھِ یہِ تہِ، اگر أسۍ مسجد شریفس حضرت سلطان سٕنٛدِس نسبتس منٛز تِہنٛدِ ایٖصالِ ثواب خٲطرٕ تِہنٛدِس دربارس منٛز یہِ ہدیہٕ پیش کرنہٕ خٲطرٕ مسجد شریفس دِمو، ثواب میلہِ تۄہہِ تہِ، مگر تحفہٕ میلہِ حضرت محبوب عالمس، یُس زن تۄہہِ فیض بنہِ دۄشوٕنی عالمن تہِ ہُنٛد۔ زیادٕ وقت روٗد نہٕ، 13 نفر گژھِ مےٚ کم سے کم، زیادٕ منٛگہٕ نہٕ بہٕ کینٛہہ، 5000 یا 10,000 رۄپیہِ چھُنہٕ بوٚڑ رقم کینٛہہ۔ مےٚ چھُ یقیٖن خانہ خدایس متعلق فرمو رسول خداین صدیق اکبرس، دوٚپنس، ابو بکر بکر، چانہِ رۄپیہِ چھِ مےٚ زیادٕ پسنٛد۔ دوٚپُن، حضرت، میانہِ رۄپیہِ کیازِ پسنٛد؟ دوٚپنس، چانیو رۄپیو سۭتۍ بنے اسلام چہِ مسجد۔ یہِ کۭژاہ بٔڑ خۄش قسمتی، ییٚمِس نبی دَپہِ، چانہِ رۄپیہِ چھِ مےٚ پسنٛد۔ میانیو عزیزو، دُنیا یہِ کینٛژھا بناوان، یہِ روزِ ییٚتی۔ انسانس چھُ خٲلی نیرُن ییٚتہِ، مگر آخرت خٲطرٕ ییٚلہِ أمۍ کوٚرمُت آسہِ کینٛہہ، تَمہِ منٛز چھَس بٔڑ عمل۔ میٲنۍ نبیَن فرموو، ییٚلہِ قیامت واتہِ، سورُے گژھِ فنا، مگر خانہ خدا تہٕ مسجد گژھن نہٕ فنا کینٛہہ۔ یِم چھِ باوقار مقام خدایس نِش آسان۔ یِمن تُلہِ اللہ تعالیٰ قیامتٕکۍ دۄہ۔ یِہُنٛد مٹیریل تہِ اگر تۄہہِ شہیٖد کٔرمٕژ آسہِ مسجد، تَمیُک مٹیریل کتہِ تہِ آسہِ، اللہ تعالیٰ انہِ سُہ جمع کٔرِتھ، اتی دپٮ۪کھ، نیٖرِو گٔژھِو جنتن۔ دپان یِم مسجد دپن، خدایا، أسۍ کتہِ بنے پانے؟ بناون والیو کٔرۍ أسۍ تِم تعمیٖر، سخاوت والیو، مالدارو۔ رۄب دپٮ۪کھ، تُہُنٛد کیٛاہ غرض؟ دپنس، خدایا، ییٚلہِ نہٕ یِم گژھن جنتس، أسۍ کِتھ پٲٹھۍ گژھو تیٚلہِ؟ رۄب دپٮ۪کھ، جاؤ پکڑ کے لاؤ، یِمو تۄہہِ تعمیٖر کٔرمٕتۍ چھِو، ان کو اپنے ساتھ جنت میں لے جاؤ۔ لہذا خوش قسمتی آسہِ تِمن لوٗکن، یِہُنٛد یہِ مختصر، مےٚ کٔرۍ نہٕ لچھ 50 مقرر کینٛہہ، اگر أسۍ خٲلی 5000، 10,000 دِمو انشاءاللہ، امہِ سۭتۍ تہِ گژھِ اکھ مسجد تھوڑا بہت سپورٹ انشاءاللہ۔ انشاءاللہ رحمان سارنٕے کرو أسۍ دعا، مگر مےٚ چھِ یہِ ہسا یہِ 13 نفر یِم محفلہِ منٛز ضروٗرت، یِم اتھٕ کھڑا کرن، چاہے تِم 10,000 ہُنٛد اعلان کرن یا 5,000 ہُنٛد، یا سیٚکھ دِن یا سیٖمنٹ دِن یا سیرِ دِن۔ یِمن چھُ مسجد شریٖفس وارٕ کارٕ دوٚیِم پور کرُن انشاءاللہ۔ وقت روٗد نہٕ زیادٕ کینٛہہ، بہٕ کرٕ گُزٲرِش پنٕنۍ احباب یِم تہِ ییٚتھس لولہٕ وٲلۍ مالدار بِہِتھ آسن، تِم کرن وٕنکیٚس شروٗعات انشاءاللہ کینٛہہ نتہٕ کینٛہہ، تاکہِ مسجد لگہِ کٲم، تمہِ پتہٕ یی تۄہہِ موقعہٕ مزیٖد اتھ خدمت کرنس۔ لیکن ییٚمہِ بابرکت محفل منٛز تھٲو یِمو ذمہٕ دٲری تھوڑا بہت، اتھٕ کرن کھڑا۔ مےٚ چھِ 13 نفر کوٚر مےٚ مقرر، مےٚ چھُ یقیٖن ییٚمہِ محفل منٛز آسن لولہٕ وٲلۍ، یِم پنُن ناو اَسہِ درٕج کرن، سۭتۍ آسہِ نہٕ تۄہہِ چندس منٛز کینٛہہ، أسۍ لیکھو صرف تُہُنٛد ناوٕے یوت وٕنکیٚس۔ پتہٕ ییٚمہِ ساتہٕ وارٕ کارٕ انتظامیہ کمیٹی تۄہہِ نِش آسہِ یُن، تِم واتن پانے یا تُہۍ وٲتِو پانہٕ۔ بہٕ کرٕ گُزٲرِش، ٹایم چھُنہٕ زیادٕ کینٛہہ، مغربُک ٹایم چھُ۔ کینٛہہ لولہٕ وٲلۍ یِم زن پنُن اتھٕ کھڑا کرن، انشاءاللہ أسۍ کرو تِہُنٛد ناو درٕج ییٚمہِ محفلہِ منٛز۔ اللہ تعالیٰ کرِ وۄنۍ قبوٗلیت، جزاک اللہ خیر۔ یپٲرۍ آو اَسہِ پنُن اکھ عزیٖز لۄکُٹ نوجوان بہار ہنس، اللہ تعالیٰ، أمِس کیٛاہ ناو آسہِ؟ اچھا، 5000۔ جزاک اللہ خیر۔ جاوید صٲبن دِتۍ نقدی 5000 اَسہِ۔ یِمن ترٲیِو وصوٗلی، مُبارک چھِ یتھ جذبس۔ اللہ تعالیٰ کٔرِنَے قبوٗلیت، تھٲینَے یہِ قبوٗل تہٕ امہِ بدلہٕ کٔرِنَے دۄشوٕنی عالمن منٛز بے شُمار برکات تہٕ کامیٲبی عطا۔ جلدی منٛز گژھِ مےٚ 13 نفر ییٚمہِ محفلہِ منٛز۔ اگر نہٕ تُہۍ 50 لچھ دِیِو کینٛہہ، لچھ 50، کم سے کم 10,000 یا 5,000 چھُنہٕ بوٚڑ رقم کینٛہہ۔ مےٚ ووٚن، اگر نہٕ تۄہہِ چندس منٛز تہِ آسہِ، أسۍ لیکھو ناو، کاپی قلم چھُ وٕنکیٚس ییٚتھس، تاکہِ اَسہِ یی موقعہٕ تِمن سۭتۍ رٲبطہٕ کرنس پتہٕ، تِمن نِش کرو یہِ رقم حٲصِل۔ 10، 15، 20,000 جو بھی ہوگا، مےٚ چھُ یقیٖن ییٚمہِ محفلہِ منٛز اتھٕ کھڑا کرن وٲلۍ آسن کینٛہہ لولہٕ وٲلۍ ییٚتھس، ماشاء اللہ۔ یِمن لیکھِو 1,000 رۄپیہِ۔ بلال صٲب دِوان بہٕ دِمہٕ، اللہ تعالیٰ کٔرِنَس قبوٗلیت۔ أمِس تہِ گوٚو جذبہٕ پٲدٕ، مگر بہٕ اوسُس 5,000 منٛگان، 10,000 منٛگان، 20,000 منٛگان۔ پنٕنۍ احباب کرن کوٗشِش کینٛہہ نتہٕ کینٛہہ ہدیہ نِن برونٛٹھ کُن۔ یپٲرۍ آو اَسہِ پنُن بیٛاکھ لولہٕ وول، اللہ تعالیٰ کٔرِنَس قبوٗلیت یِمن۔ 1300 رۄپیہِ دِوان یِم محبوب عالمہٕ سٕنٛدۍ نٲے، قبوٗل تھٲیِن اللہ تعالیٰ۔ اللہ تعالیٰ تھٲیِن اجابت، یِمن ترٲیِو نقدی۔ بیٚیہِ تہِ کینٛہہ پنٕنۍ لولہٕ وٲلۍ، مےٚ ووٚن 5,000، ییٚتہِ ہسا ٲسۍ بیٛاکھ پنُن عزیٖز محترم مظفر صٲب، تُہۍ کتہِ روزان حض؟ ییٚتی 5,000۔